والتحية والإكرام على أشرف الأنبياء والمرسلين أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما بقية الله في الأرضين، ولعنة دائم على أعدائهم من الآن إلى قيام يوم الدين. أما بعد، قال أبو عبد الله جعفر بن محمد الصادق عليه السلام: لكل شيء أساس وأساس الإسلام، وأساس الإسلام حبنا أهل البيت. بر شان محمد و آل محمد بآواز بلند صلوات. اللهم صل على محمد وآل محمد. خداوند تبارک و تعالیٰ تھٲوِن سون یہِ سَمُن، سون یہِ پَرُن، سٲنۍ یہِ ادنیٰ تعزیدٲری پننِس بارگاہس منٛز قبول و مقبول۔ سٲنۍ یِم صدا وٲتِن بر تربت سید الشہداء امام حسین علیہ الصلوۃ والسلام۔ پروردگار عالمین کٔرِن ببرکت سید الشہداء امام حسین علیہ الصلوۃ والسلام اسہِ سارنٕے ہٕنٛدۍ حاجات نام بہ نام مستجاب۔ صاحب نظر سٕنٛدِ نظر ٲسِن انشاءاللہ قبول۔ صاحب نظر سٕنٛدۍ اموات، اسلاف، گُذشتگان، سانٮ۪ن امواتن، اسلافن، گُذشتگانن سان خداوند تبارک و تعالیٰ کٔرِن تِمن سارنٕے غریق رحمت، دُنیہکٮ۪ن سہو خطن کٔرنکھ گُزران، با محمد و آل محمد علیہم السلام کٔرنکھ محشور، شفاعت تِہنٛز ٲسنکھ انشاءاللہ روزی۔ قبر تِہنٛز ٲسِن انشاءاللہ پُر نوٗر، روح تِہنٛدۍ ٲسِن انشاءاللہ مسرور۔ بیٛاکھ اکھ صلوات سوزو بآواز بلند۔ اللهم صل على محمد وآل محمد. خداوند تبارک و تعالیٰ ہس کُن شکر و ثنا، یہِ گۄڈٕنِچ لٹہِ میوٗل موقعہٕ اَسہِ تۄہہِ مومنن ہٕنٛدِس خدمتس منٛز یِنُک، گۄڈٕنِچ لٹہِ یتھ تُہنٛدِس علاقس منٛز، یتھ تُہنٛدِس یتھ محلس منٛز یا گامس منٛز۔ و خداوند تبارک و تعالیٰ تھٲوِن تُہنٛدۍ حاجات تہِ انشاءاللہ مستجاب، سٲنۍ حاجات تہِ مستجاب۔ تۄہہِ تہِ کٔرنو پروردگار عالمین دین و دنیا تُہُنٛد ٲسِن انشاءاللہ آباد، سون دین و دنیا تہِ ٲسِن انشاءاللہ آباد۔ صحت کامل کٔرنو تۄہہِ تہِ انشاءاللہ پروردگار عالمین عطا، تہٕ اَسہِ تہِ کٔرِن پروردگار عالمین صحت کامل انشاءاللہ عطا۔ بہرحال، یِم ایام وٕنکیٚنَس أسۍ گُزاران چھِ، ایام چھِ ایام شہادت امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام۔ واقعاً ییٚمہِ ساتہٕ أسۍ امام زین العابدین علیہ الصلوۃ والسلام سٕنٛزِ زندگٲنی پٮ۪ٹھ نظر چھِ کران، اَسہِ چھُ تران فکرِ کہِ سخت زندگٲنی ٲس ایامو منٛز امام زین العابدین سید الساجدین علیہ الصلوۃ والسلامس۔ تہٕ امامتُک آغاز کوٚر اَمے روزِ عاشورہ، عصرِ عاشورہ پٮ۪ٹھ کربلا منٛزٕے۔ أسۍ چھُ، چوٗنٛکہِ سون عقیٖدٕ چھُ، یِم تہِ سٲنۍ ائمہٕ چھِ، یِم چھِ بلا فصل، یعنی یِمن چھُنہٕ منٛزٕ ژھٮ۪ن کِہیٖنۍ۔ پیغمبر درٛاو، بلا فصل چھُ تٔمۍ سُنٛد وصی جانشین امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ تِم درٛاے ییٚمہِ دُنیا منٛز، بلا فصل چھُ تٔمۍ سُنٛد جانشین امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ یِتھے پٲٹھۍ آغہٕ سون مظلوم کربلا امام حسین علیہ الصلوۃ والسلام شہادت لبان، بلا فصل چھُ امامت سنبھالان امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام۔ یہِ زٔمیٖن چھَنہٕ خٲلی گژھان خلیفہ خداے نِش کِہیٖنۍ۔ اگر یہِ زٔمیٖن خٲلی گژھِ خلیفہ خدایس نِش، تہٕ یہِ زٔمیٖن نٮ۪نٛگلایہِ اَسہِ۔ اگر یَتھ زٔمیٖنہِ قرار چھُ، آسمانس قرار چھُ، یا اَسہِ چھُ یہِ آفتاب وٕچھان چھِ أسۍ، یا أسۍ چھِ وٕچھان روٗد چھُ پٮ۪وان، یہِ چھُ ببرکت آسان یِہوٚے خلیفہ خدا، یُس رویہِ زٔمیٖنَس پٮ۪ٹھ خلیفہ خدا آسان چھُ۔ أمۍ سٕنٛدِ برکت چھُ خداوندِ تبارک و تعالیٰ آسمٲنی تہٕ زٔمیٖنی برکات رحمات کران پننہِ نٲزِل، یا پننہِ برکات زٔمیٖنی یِم چھِ، تِم چھِ پننٮ۪ن یِمن بندن ہٕنٛدِ خٲطرٕ خداوند تبارک و تعالیٰ جٲری و سٲری کران۔ یہِ چھُ آسان ببرکت یِمے، یِم زن تہٕ خلیفۃ اللہ آسان، یِم خداوند تبارک و تعالیٰ سٕنٛدۍ خلیفہ آسان، تِہنٛدے سۭتۍ چھُ یِم چیٖز خداوند تبارک و تعالیٰ عنایات کران پننٮ۪ن بندن۔ اگر نہٕ یِہُنٛد وجوٗد آسہِ کِہیٖنۍ، قطعاً نہ گژھن آسمٲنی برکات نٲزِل، نہ گژھن سانہِ خٲطرٕ زمینی برکات و رحمات سانہِ خٲطرٕ جٲری قطعاً کِہیٖنۍ۔ و خداوند تبارک و تعالیٰ ہس گژھِ آسُن بۄنہٕ کنہِ، ییٚمہِ ساتن خداوند تبارک و تعالیٰ رحمت پنٕنۍ یا برکت پنٕنۍ نٲزِل کرِ یا جٲری کرِ، اتھ گژھِ آسُن رٹن بانہٕ بۄنہٕ کنٮ۪تھ۔ سُہ رٹن بانہٕ گژھِ آسُن کم از کم تیُتھُے، یُتھ خداوند تبارک و تعالیٰ یژھان چھُ کہِ میون یہِ رٹن وول گژھِ تیُتھ آسُن۔ بہرحال، خداوند تبارک و تعالیٰ ہس کُن شُکر و ثنا کہِ أسۍ چھِ تتھ مکتبس سۭتۍ وابستہٕ، یتھ مکتبُک عقیدٕ چھُ یہِ کہِ یتھ رویہِ زمینہِ چھنہٕ قطعاً تہِ خلیفہ خدا نِش خٲلی کِہیٖنۍ۔ یہِ چھُ خداوند تبارک و تعالیٰ ہس کُن شُکر کہِ یتھ مکتبس چھُ یہِ پروردگار عالمینن یہِ شرف، یہِ تدبر و تفکر عنایت کوٚرمُت، تعقل عنایت کوٚرمُت پروردگار عالمینن کہِ یِمو چھےٚ تھپھ تھٲومٕژ امامتس۔ یِہُنٛد عقیدٕ چھُ عقیدۂ امامت۔ بہرحال، ییٚمہِ ساتن أسۍ صلوات اکھ سوٗزتو بابا۔ ییٚمہِ ساتن أسۍ عقیدۂ امامت وٕچھان چھُ، مخصوصاً ییٚمہِ ساتن أسۍ امامت امام زین العابدین سید الساجدین علیہ الصلوۃ والسلامس نگاہ کران چھُ، کہِ کربلاہس منٛز ٲسۍ سٲنۍ یِم آگہٕ واریاہ زیادٕ علیل، مریض ٲسۍ۔ کربلا برونٛہہ ٲسۍ نہٕ یِم مریض، یانۍ وارد گٔے یِم کربلاہس منٛز، کربلاہس منٛز سپدے یِم واریاہ زیادٕ مریض، یعنی بیمار سپدے امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام۔ کہِ یِتھۍ ٲسۍ سخت بیمار، امام ٲسۍ نہٕ ہٮ۪کان استاد روٗزِتھ، چونکہ مصلحت خدا اوس کہِ امام گژھِ روزُن بعد از سید الشہداء امام حسین علیہ الصلوۃ والسلام۔ اگر أسۍ پننہِ نگاہ تہِ وٕچھو کہِ اگر امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام یعنی صحیح آسان، سالم آسان، تیٚلہِ اوس تِمن تہِ نیرُن جنگ کرنہِ، تِم تہِ گژھٕ ہن تیٚلہِ کربلاہس منٛز شہید۔ امامتُک سلسلہٕ پکہِ ہے نہٕ تیٚلہِ برونٛہہ کُنتھ کِہیٖنۍ۔ تیٚلہِ ونہو أسۍ، گٔیاو تٔتی ختم، گٔیاو تٔتی تیٚلہِ کار۔ مگر چونکہ مصلحت پروردگار خداوند تبارک و تعالیٰ ہس اوس پنُن یعنی نظام پکناوُن، امام زین العابدین علیہ الصلوۃ والسلام اوس، یعنی اگر خدا یژھِ، خبر کوتاہ بوٚڑ تہِ، یعنی دشمن تہِ آسہِ، دشمنِ خدا تہِ آسہِ، پتہٕ اگر خدا یژھِ کٲنٛسہِ یِمن منٛز تہِ بچاوُن، اگر کانٛہہ گژھِ جنگلی جانورن منٛز، أنٛدۍ أنٛدۍ آسنس جنگلی جانور، یِتھ پٲٹھۍ کربلاہس منٛز تہِ ٲسۍ، تِم ٲسۍ نہٕ انسان، تِم ٲسۍ انسان نما، مگر ٲسۍ جنگلی جانور، تِہنٛدِ کھۄتہٕ تہِ ٲسۍ سخت، رامہٕ ہوٗنۍ ٲسۍ تِم، بہرحال درندٕ ٲسۍ تِم۔ یِتھٮ۪ن درندن منٛز اگر انسان تہِ گژھِ، کانٛہہ انسان پھسیٛاو کُنہِ ساتہٕ، خدا بچٲوِن، گوٚو یِمن درندن منٛز، اگر خدا یژھِ سُہ بچاوُن، خدا بچایہِ۔ یعنی درندن، پرندن، چرندن، یِمن یی نہٕ سُہ پتہٕ اَتھِ تہِ کِہیٖنۍ۔ یا خۄدا، بہرحال دستِ پروردگار چھُ، خداوند تبارک و تعالیٰ چھُ پرٛٮ۪تھ ذرس پٮ۪ٹھ قدرت۔ خداوند تبارک و تعالیٰ یُس ییٚمہِ ساتہٕ ییٚمِس یژھِ امتحان کرُن، تٔمِس کرِ امتحان، سخت امتحان۔ کانٛہہ ہیٚکہِ سُہ امتحان، کانٛہہ ہیٚکہِ تتھ امتحانس منٛز کامیاب گٔژھِتھ، کانٛہہ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ مگر سانٮ۪ن ائمہن، مخصوصاً اگر حضرت زہرا سلام اللہ علیہا سُنٛد زیارت نامہٕ تہِ أسۍ پران چھِ، تتھ منٛز تہِ چھِ أسۍ گۄڈٕنیتھٕے یا ممتحنۃ، اے سۄ ییٚمِس امتحان گوٚو قبل از خلقت، ییٚمۍ سُنٛد امتحان چھُ قبل از خلقتٕے خداوند تبارک و تعالیٰ ہن امتحان کوٚرمُت قبل از خلقت۔ گوٚو یہِ اوس تِہُنٛد، باقین چھُ تِہُنٛد یہِ، یِم زن خداوند تبارک و تعالیٰ ہن تِمن عنایت چھُ کوٚرمُت، تِم ہٮ۪کن یِمن امتحانن منٛز کامیاب۔ بشر عادی، یعنی عٲدی انسان ہٮ۪کن نہٕ یِتھٮ۪ن امتحانن منٛز کامیاب گٔژھِتھ قطعاً کِہیٖنۍ کہِ کربلاہس منٛز اگر کٲنٛسہِ یُتھ مُصیبت پیش یی، قطعاً ہیٚکہِ نہٕ سُہ کامیاب گٔژھِتھ، قطعاً ہیٚکہِ نہٕ کامیاب گٔژھِتھ کِہیٖنۍ۔ ییٚمہِ ساتہٕ پتہٕ أسۍ امام زین العابدینس نگاہ چھِ کران، أمۍ سٕنٛز مثلاً ظٲہری تہِ چھِ وٕچھان أسۍ، یعنی باقین سُہ تٲریٖخ ییٚمہِ ساتہٕ پران چھِ، یہِ کوتاہ سخت مرحلہٕ اوس امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ، یہِ کِتھ پٲٹھۍ کَرٮ۪کھ زنجیٖرٕ امام زین العابدینس تہٕ پکنٲیِکھ۔ پتہٕ ٲسِکھ پکناوان، یعنی ترٛیش تہِ ٲسِکھ نہٕ دِوان، کھٮ۪ن چٮ۪ن تہِ ٲسۍ نہٕ یِمن دِوان تِتھ پٲٹھۍ کِہیٖنۍ۔ حتیٰ تِمن ٲسۍ تیُتُے دِوان کہِ ییٚمہِ سۭتۍ اِنسان زِندٕ ہیٚکہِ ہے روٗزِتھ۔ واریاہ زیادٕ سختی اَنٮ۪کھ یِمن۔ بیٚیہِ ٲسۍ جایہِ جایہِ، کینٛژھن جاین ہیٚژیکھ امام زین العابدین قتل تہِ کرُن، شہید تہِ کرُن۔ جناب زینب اوس بٕتھِ یِوان، نہ، یعنی اگر تۄہہِ یہِ قتل چھُ کرُن، تیٚلہِ کٔرِو مےٚ زینبس گۄڈٕ قتل۔ اَسہِ چھُ وۄنۍ یُتُے، یعنی مردو منٛز روٗد وۄنۍ اَسہِ یُتُے یِہوٚے اکھ امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام۔ اَمہِ پتہٕ چھُ وٲرِدِ کوفہٕ گژھان تہٕ کوفس منٛز چھُ آسان عبید اللہ ابن زیاد، أمۍ سٕنٛدِس محلس منٛز چھِ یِم وٲرِد گژھان۔ اتہِ تہِ چھُ سختی یِوان واریاہ زیادٕ، سخت چھُ یِمن تہِ آسان، اِستاد چھِ یِوان یِم تھاونہٕ اتہِ تہِ۔ یِمن چھُ آسان غل و زنجیٖر امہِ ساتن لٲگِتھ امام زین العابدین علیہ السلامس، مگر امہِ ساتن تہِ چھُ پنٕنۍ زبانِ مبارکہ سۭتۍ معجز کران اتہِ، یعنی امام زین العابدین علیہ الصلوۃ والسلام۔ اتہِ تہِ چھُ گفتگو کران أمِس سۭتۍ، سُہ چھُ آسان یِمن طعنہٕ دِوان، عبید اللہ ابن زیاد پامہٕ آسان دِوان۔ تہٕ امام زین العابدین چھُ أمِس پتہٕ جواب دِوان یورٕ، فصاحتُک، بلاغتُک جواب، امامتُک جواب، قرآنی جواب دِوان امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام أمِس۔ امہِ پتہٕ چھُ ییٚمہِ ساتہٕ کوفہٕ پٮ۪ٹھ نیرُن چھُ آسان بسوی شام، یِم زن تہٕ وٕنکیٚنٕکۍ یِم ایام اَسہِ چلان چھِ، وُنہِ چھِ اہلِ بیت وٲرِد گژھنَے شامس منٛز۔ پگاہ گۄڈٕنِکۍ صفرٕ چھُ وٲرِد گژھان سٲنۍ اہل البیت شامس منٛز۔ شامس منٛز کِتھ پٲٹھۍ چھِ تِمن وٲرِد کران؟ سُہ تہِ چھُ امام زین العابدین علیہ الصلوۃ والسلام فرمٲیش کران۔ پتہٕ ییٚمہِ ساتہٕ سوال تہِ چھُس گژھان، یعنی مُصیبتو منٛز کُس مُصیبت گُزرے سخت، امام چھُ اشارٕ دِوان اَسہِ أتھۍ شامس کُنتھ۔ بہرحال ترٛیٚیہِ لٹہِ امام چھُ بڑٕ گِریہ آسان کران، ودان آسان زارٕ زار۔ پتہٕ چھِ تتہِ کیازِ چھِ تِم، پتہٕ چھِ پانے فرمٲیش کران، کیازِ گُزرے اَسہِ شامٕکۍ مُصیبت سخت؟ سخت کیازِ گُزرے شامٕکۍ مُصیبت؟ فرمٲیش کران امام زین العابدین علیہ الصلوۃ والسلام۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ یزید سٕنٛدِس دربارس منٛز چھُ یِوان نِنہٕ، تُہۍ چھِو پانے زانان کہِ یزید بدکار، یزید نابکار، یہِ اوس شراب خوار، یہِ اوس شراب آسان چٮ۪وان۔ أمِس اوس أکِس اَتھس منٛز آسان شراب، بیٚکِس اَتھس منٛز ٲسٕس سۄ چھیٚڈ، پتہٕ اوس سۄ چھیٚڈ بٕڈراوان شرابس منٛز۔ واریاہ بے احترٲمی اوس کران آغس امام مظلوم کربلا سٕنٛدِس سرس سۭتۍ، سرِ مطہرس سۭتۍ۔ تہٕ پانے کٔرِو تُہۍ وۄنۍ اندازٕ کوتاہ مُصیبت اوس، کوتاہ مُصیبت اوس اہل البیتن خٲطرٕ۔ اگر کٲنٛسہِ عام شخصس یُتھ مُصیبت پیش، پتہٕ آسہِ تٔمِس غل و زنجیٖر لٲگِتھ، پٮ۪ٹھ کنہِ آسہِ بہرحال رم ہُنٛد سٕنٛدِ کھۄتہٕ بدتر شخص، یعنی واقعاً یُس شراب خوار آسہِ، تٔمِس چھَنہٕ یِوان پتہٕ اَتھِ بٕتھِ چھا مےٚ، یعنی بٕتھِ چھا مےٚ پنُن ناموٗس چھُ یِوان، بیٚکہِ سُنٛد ناموٗس چھُ یِوان، رسوٗلِ خۄداے سُنٛد ناموٗس تہِ چھُنہٕ تٔمِس پتہٕ اَتھِ یِوان، حتیٰ تٔمِس چھُنہٕ یِوان قرآن تہٕ رسوٗلِ خۄدا تہِ پرزناونہٕ کِہیٖنۍ، کیازِ غلبہٕ چھُ آسان ابلیٖسن أمِس پٮ۪ٹھ۔ شراب خوار آسہِ، بہرحال آیتِ قرآن چھُ، رجس من عمل الشیطان، شراب، یُس زن تہٕ چرس وغیرہ چھُ، یہِ چھُ رجس، یہِ چھُ نجس، یہِ چھُ ناپاک، من عمل الشیطان، یہِ چھُ شیطان سٕنٛز عمل۔ امہِ سۭتۍ چھُ یژھان شیطان تۄہہِ درمیان عداوت، تۄہہِ درمیان بغض، تۄہہِ درمیان کینہٕ، تۄہہِ درمیان دشمنی پٲدٕ۔ گوٚو یُس وۄنۍ امیُک مرتکب سپدیو، امہِ شرابُک، چرسُک مرتکب یُس گژھِ، گوٚو امیُک مطلب گوٚو شیطانن کوٚر أمِس پٮ۪ٹھ پنُن غلبہٕ، تہٕ یہِ أمۍ سٕنٛز کٲمٕے چھےٚ یِہوٚے عداوت، کینہٕ، بغض جٲری گژھِ أمۍ سٕنٛدِ، یعنی چوٗنٛکہِ قرآنٕچ آیے، قرآن آیے، کلام اللہ مجید چھُ یی۔ یہِ پتہٕ کٔرِو تُہۍ پانے اندازٕ، ییٚمہِ ساتہٕ یِتھِس شخصس برونٛہہ کنٮ۪تھ امام زین العابدین آسہِ استاد، اگر وۄنۍ أسۍ آسو خدا نخواستہ، أسۍ آسو یِتھِس شخصس برونٛہہ کنہِ استاد، آیا أسۍ بہروا تَمہِ ساتہٕ زبان وا کرنس؟ سانہِ ماجہِ، سانہِ بیٚنہِ، سانہِ کورِ آسن قٲد آمژٕ کرنہٕ، تِمن آسٮ۪کھ چادر تہِ نِمٕژ، تِمن آسہِ نہٕ مکنہٕ تہِ آسٮ۪کھ تِمن نیُمُت۔ پتہٕ آسو برونٛہہ کنہِ أسۍ یِتھِس، یعنی بدتریٖن جانورس برونٛہہ کنہِ آسو أسۍ کھڑا۔ آیا کانٛہہ کریا جُرأت کتھ کرنس؟ قطعاً ہیٚکہِ نہٕ کٕہٕنۍ تہِ جُرأت کتھ کرنس کِہیٖنۍ۔ امہِ پتہٕ ییٚمہِ ساتہٕ مسجد منٛز وٲرِد چھِ کران یِمن، مسجد منٛز چھُ شخصا یِوان، أمِس چھُ بہرحال، یہِ چھُ لاگان خطبہٕ دیُن، حُکمِ یزید چھُ آسان أمِس، دِ سا خطبہٕ، یہِ چھُ خطبہٕ دِوان۔ خطبس منٛز چھُ یہِ بے احترٲمی کران امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، سب و شتم کران جناب امیرس۔ یہِ پانے کرو أسۍ انداز، یِم زن تہٕ اہلِ بیتن ہٕنٛدۍ مانن وٲلۍ آسن، تِم کرن نہٕ کٲنٛسہِ سب و شتم، کٲنٛسہِ کرن نہٕ تِم، کیازِ اہلِ بیتن ہُنٛد شیوٕ چھُنہٕ یہِ روٗدمُت کِہیٖنۍ، یعنی اہلِ بیتن ہٕنٛز سیرت چھنہٕ یہِ، یِم کرن کٲنٛسہِ سب و، یِم زن تہٕ دُشمنانِ اہل البیت چھِ، یِمو چھِ سب و شتم کوٚرمُت نسبت بہ اہل البیت۔ وۄنۍ یِم اہل البیتن مانن وٲلۍ آسن، تِہنٛز زبان آسہِ ہمیشہِ منزہ، پاک آسہِ تِہنٛز زبان، تِہنٛز فکر، تِہُنٛد ذہن، تِہنٛز چشمہٕ آسن ہمیشہِ پاک، مطہر آسن۔ تِم آسن نہٕ ناسزا ونان باقین کِہیٖنۍ، ناسزا آسن نہٕ تِم اکھ أکِس ونان کِہیٖنۍ، حتیٰ فحش کلام آسن نہٕ تِم دِوان کٲنٛسہِ کِہیٖنۍ۔ اگر کٲنٛسہِ ناو آسہِ، مثلاً کٲنٛسہِ چھُ ناو محمد، أمِس آسن نہٕ تِم بدل ناو ونان کینٛہہ، أمِس آسن تِم سیوٚد ونان غلام محمد یا محمد علی، أمِس یُس ناو آسہِ، ناو آسن احترام سان أمۍ سُنٛد ہٮ۪وان۔ یہِ چھِ أسۍ ہیٚچھنٲومٕتۍ اہل بیتو، اہل بیتو چھِ اَسہِ یہِ ہیٚچھنٲومٕتۍ۔ یِم زَن تہِ وۄنۍ دُشمنانِ اہل بیت چھِ، تِمن منٛز چھُنہٕ یہِ، یعنی روِش چھَنہٕ تِمن منٛز یہِ کِہیٖنۍ، تِمن منٛز چھُنہٕ یہِ درس، تِمن چھُنہٕ یہِ درس میوٗلمُت قطعاً۔ اَسہِ چھُ اہل بیتو بہتریٖن درس عنایت، یعنی بہتریٖن درس چھُ اَسہِ اہل بیتو دیُتمُت۔ أتھۍ شامس منٛز ییٚمہِ ساتہٕ خطبہٕ لاگان چھِ دیُن، سُہ شخص چھُ کھسان خطبہٕ دِنہِ، تَمہِ پتہٕ چھُ خطبس منٛز بے احترٲمی کران، امیر المومنین سُنٛد ناو ہٮ۪وان، پتہٕ امیر المومنینس یعنی سب و شتم کران۔ اَمہِ پتہٕ چھُ امام زین العابدین أتھۍ اثناہس منٛز أمِس رُکاوان، اے سرکٲرِ خطیب، ژےٚ ہیٚژ تہٕ موٗلہِ مرضی مخلوق تہٕ خداوند تبارک و تعالیٰ سٕنٛز ناراضگی، یعنی ہیٚژٕتھ ژےٚ موٗلہِ کہِ مےٚ گوٚژھ مرضی مخلوق، مےٚ گٔژھ یہِ مخلوقِ خدا روزٕنۍ رٲضۍ۔ اَمہِ خٲطرٕ چھُکھ ژٕ یہِ کران۔ اَمہِ پتہٕ چھُ امام اجازت منٛگان، امام زین العابدین اجازت منٛگان، مےٚ دِ اجازت، بہٕ تہِ کھسہٕ اَتھ تختس پٮ۪ٹھ، بہٕ تہِ کھسہٕ اَتھ یِمن ہچوٗ، یِم زن تہِ ژےٚ یِم، بہرحال ممبر چھُنہٕ ونان اتس امام زین العابدین کِہیٖنۍ، دپان بہٕ تہِ کھسہٕ اَتھ ہچوٗ، اَتھ تختس پٮ۪ٹھ، مےٚ دِ اجازت۔ یزید چھُنہٕ اجازت دِوان گۄڈٕ قطعاً کِہیٖنۍ۔ اَمہِ پتہٕ چھُ یِم زن تہِ اتہِ عوام آسان چھُ، عوام چھُ أمِس یزیدس، یزید بدکارس ونان کہِ أمِس منٛز چھُنہٕ وٕنکیٚنس تیوٗت جُرات آسان، توے یہِ چھُ چون قٲدی، أسۍ تہِ وٕچھو یہِ کیٛاہ وَنہِ۔ یزید چھُ أتی وَنان، پانے کٔرۍزیو تُہۍ انداز، یزید چھُ أتی وَنان کہِ یہِ چھُ تَتھ گرس سۭتۍ وابستہٕ یِمن گۄڈٕ فصاحت چھِ پروردگار عالمیٖنن عنایت۔ یعنی أمِس چھُ تران یہِ فِکرِ کہِ اگر امام زین العابدینن تشریف نیوٗ، یہِ کرِ پننہِ زبانہِ مبارک، فصاحت تہٕ بلاغت ترٛایہِ پننہِ زبانہِ منٛز، تہٕ أمِس سۭتۍ پلٹاون میون تختے، میون تختے گژھِ پھِرِتھ۔ اَمیُک مطلب کیٛاہ گوٚو؟ درس کیٛاہ چھُ سانہِ خٲطرٕ؟ سانہِ خٲطرٕ تہِ چھُ درس کہِ ییٚمہِ ساتہٕ تُہۍ تہِ کُنہِ ساتہٕ کٲنٛسہِ دُشمنہِ خدایس برونٛہہ کنہِ گٔژھِو، گۄڈٕ ٲسِو تُہۍ یِوان تیٲری، تٕہٕنٛز تیٲری، تُہۍ گٔژھِو آسٕنۍ آمادٕ، صحیح آمادٕ گٔژھِو تُہۍ آسٕنۍ کہِ پتہٕ گٔژھِو تُہۍ ہٮ۪کٕنۍ جواب دِتھ۔ اَتھ چھُ وٕنکیٚنَس تہِ أسۍ وٕچھان سوشل میڈیا، ییٚمہِ ساتہٕ سوشل میڈیاہَس پٮ۪ٹھ کانٛہہ کھوٚت، یہِ چھُ توہیٖن کران، مثلاً جناب ابو طالب علیہ الصلوۃ والسلامس، یہِ نادان چھُ توہیٖن جناب ابو طالب علیہ السلام کران۔ اَسہِ کیٛاہ چھُ یورٕ کرُن؟ ناسزا چھُنہٕ وَنُن، سب و شتم چھُنہٕ یورٕ کرُن۔ اگر أسۍ تہِ لاگو یورٕ سب و شتم کرُن، أسۍ تہِ لاگو یورٕ ناسزا وَنُن، تیٚلہِ کیٛاہ چھِ أسۍ؟ یِم سب و شتم تہٕ ناسزا ٲسۍ وَنان، اَسہِ چھُ اَتِس تہِ چھِ اَسہِ روِش، روِش چھِ سیرت امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام۔ یعنی اَسہِ چھِ اَنٕنۍ تمام تِم روایات یِم زن تہِ جناب ابو طالب علیہ الصلوۃ والسلامس متعلق چھِ پانہٕ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم فرمٲیش کران، یِم زن تہِ ابو طالب سٕنٛدۍ اشعار چھِ، شعار یِم زن تہِ اَسہِ ابو طالب سٕنٛدۍ چھِ، یِم دِیِو پننٮ۪ن اولادن یا تعلیٖم دِیِو پننٮ۪ن اولادن۔ پتہٕ کرو أسۍ أتی انداز، سوال کرو أسۍ تِمن نادانن کہِ پیغمبر فرمایا، پیغمبر سٕنٛز فرمٲیش آسیا یہِ کہِ اکھ کٲفِر، نستجیر باللہ، یِیہِ سُہ کرِ، سُہ ونہِ شعر، پتہٕ ونہِ اَسہِ معصوم کہِ أمۍ سٕنٛدۍ شعر دِیِو پننٮ۪ن اولادن۔ قطعاً پیغمبر فرمایہِ تیٚلہِ تَتَس، نہ، أمۍ سٕنٛدۍ کَتھٕ چھَنہٕ دِنہِ، یِمَن پننٮ۪ن اولادَن مہٕ دِیِو أمۍ سٕنٛزٕ کَتھٕ یاد، کیٛازِ تٕہٕنٛزٮ۪ن اولادَن گژھِ أمۍ سُنٛد اثر تیٚلہِ، سُنٛد اثر۔ لہذا یورٕ چھُ جواب دیُن، علمی جواب۔ یورٕ گژھِ جواب آسُن واقعاً سُہ جواب یُس عقل تہِ قبوٗل کرِ، یُس زن تہِ نقل، یُس زن تہِ پتہٕ بیٛاکھ مانن وول تہِ قبوٗل کرِ۔ نہ حظ، یِمن نِش چھےٚ عقلی دلیٖل، یِم چھِ مہذب، یِم چھِ بڑٕ ادبہٕ سان، احترام سان اَسہِ واپس جواب دِوان۔ امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ پتہٕ ممبرس پٮ۪ٹھ تشریف نِوان چھِ امام زین العابدین، پتہٕ چھُ طولٲنی خطبہٕ اتہِ دِوان۔ خطبہٕ چھُ امام زین العابدین علیہ الصلوۃ والسلام بیان کران تہٕ فرمٲیش چھُ کران اتھ پٮ۪ٹھ، فصعد المنبر، ممبرس پٮ۪ٹھ چھُ تشریف نِوان، فحمد للہ، امہِ پتہٕ چھُ حمد و ثناء پروردگار، و اثنا علیہ، خداوند تبارک و تعالیٰ سُنٛد حمد و ثنا چھُ بجا انان۔ تمہِ پتہٕ چھُ ثم خطب، تمہِ پتہٕ چھُ خطبہٕ دِوان، خطبتاً، یعنی یُتھ چھُ خطبہٕ دِوان امام زین العابدین علیہ الصلوۃ والسلام، ابکیٰ منہا العیون، عیون چھُ ونان چشمن، یِم تہِ اتہِ چشمہٕ آسہٕ، امام زین العابدین چھُ یعنی فصاحت بلاغت سۭتۍ یُتھ پنُن خطبہٕ دِوان۔ انشاءاللہ خدا کٔرِن اسہِ سارنٕے نصیبس کہِ أسۍ سٲری بوزو خطبہ امام زمان عجل اللہ تعالیٰ فرجہ الشریف، انشاءاللہ۔ تَمہِ دۄہ ترِ اَسہِ پتہٕ فِکرِ کہِ امام زین العابدینن کیُتھ خطبہٕ آسہِ ہے دیُتمُت تتھ شامس، تتھ مسجدِ منٛز کیُتھ خطبہٕ آسہِ ہن دیُتمُت، ییٚمہِ ساتہٕ أسۍ سٲری خطبہٕ بوزو آغس امام زمان عجل اللہ تعالیٰ فرجہ شریف فرمٲیش کران کہِ یُتھ دیُت خطبہٕ امامن کہِ تمام چشمہٕ آسہٕ ودان، گِریہ آسہٕ کران، ودان آسہٕ زار زار، چشمو ٲسۍ أش ہاران سٲری۔ بیٚیہِ کیٛاہ اوس گژھان تَمہِ سۭتۍ؟ وأوجل منها القلوب، یِم زن تہِ دِل چھُ، أسۍ کُنہِ ساتن ونان، ییٚمہِ ساتن أسۍ مولایہِ کائنات سٕنٛدۍ مدح بوزان چھِ، رسول رحمت صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ نعت بوزو، مدح اہل البیت بوزو، اَسہِ کیٛاہ تَمہِ ساتن گژھِ؟ ییٚمہِ ساتہٕ أسۍ تلاوت کلام اللہ مجید تہِ بوزان چھِ، أسۍ چھِ اللہ اللہ پران، صلوات سوزان، بڑٕ نا أسۍ، تَتھ وَنو أسۍ، سٲنِس دِلس چھُ خداوند تبارک و تعالیٰ اکھ نوٗر بخشان، جلا چھُ بخشان۔ فرمٲیش کران، یِمن قلبن بخشو پروردگار عالمین سٕنٛدِ طرفہٕ، گوٚو یِمن جلا آو یِمن، یعنی روشنی اکھ آیہِ یِمن، نوٗر اکھ گوٚو یِمن أہنٛدٮ۪ن دِلن منٛز، یعنی یِم گٔے زن، یعنی اُچھلے یِم ییٚمہِ ساتہٕ کہِ امام زین العابدینن ییٚمہِ ساتہٕ خطبہٕ دِوان چھُ۔ فقال فيها، تَمہِ پتہٕ چھُ یِمن اتھ خطبس منٛز فرمٲیش کران امام زین العابدین علیہ السلام، أيها الناس، اے لوٗکو، فرمٲیش کیٛاہ چھُ کران؟ أعطينا ستا، خداوند تبارک و تعالیٰ ہن چھِ اَسہِ شےٚ چیٖز عنایت، شےٚ چیٖز عنایت کٔرمٕتۍ۔ یِم شےٚ چیٖز چھِ باقین تہِ خداوند تبارک و تعالیٰ ہن عنایت کٔرمٕتۍ، مگر کم کم چھُ، سارنٕے چھُنہٕ کٲمِل کِہیٖنۍ۔ مگر اہل البیت چھِ تِم یِمن خداوند تبارک و تعالیٰ ہن کٲمِل یِم چیٖز عنایت چھِ کٔرمٕتۍ۔ یہِ چھُ امام زین العابدین فرمٲیش کران۔ پتہٕ چھُ فرمٲیش کران، وفضلنا بسبع، بیٚیہِ چھُ خداوند تبارک و تعالیٰ ہن اَسہِ ستن چیٖزن منٛز فضیلت عنایت کٔرمٕژ۔ شےٚ چیٖز چھِن عطا کٔرمٕتۍ، فضیلت چھِن ستن چیٖزن منٛز اَسہِ بخشمٕژ۔ یعنی شےٚ چیٖز ہٮ۪کن باقین نِش ٲسِتھ، مگر زیادٕ چھُکھ نہٕ کِہیٖنۍ نہٕ۔ فضیلت یۄس اَسہِ چھےٚ، سۄ چھَنہٕ باقٕے کٲنٛسے، چھَنہٕ سۄ فضیلت یۄس اَسہِ چھےٚ۔ امام زین عیناً چھُ، یِم زن تہٕ حروف تُہنٛدِس خدمتس منٛز عرض چھُس کران، عیناً چھُ یِم خطبۂ امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام۔ اَمہِ برٛونٛہہ کہِ بہٕ کرٕ یِم شےٚ چیٖز تُہنٛدِس خدمتس منٛز عرض، بآواز بلند سوٗزِو اکھ صلوات اکھ۔ گۄڈٕنیُک چیٖز چھُ فرمٲیش کران، یُس خداوند تبارک و تعالیٰ ہن اَسہِ عنایت کوٚرمُت، اَسہِ عطا چھُن کوٚرمُت، أعطينا العلم۔ گۄڈٕنیُک چیٖز چھُن اَسہِ علم عطا۔ یعنی ییٚمہِ ساتہٕ أسۍ از پیغمبر تا امام زمان عجل اللہ تعالیٰ فرجہ شریف نگاہ چھِ کران، یِم چھِنہٕ محتاج روٗدمٕتۍ کٲنٛسہِ نسبت بعلم۔ پرٛٮ۪تھ کانٛہہ اوس یِمن کُنتھ رجوع کران۔ ییٚمہِ ساتہٕ تہِ کٲنٛسہِ علمی مشکل اوس یِوان، خدمت ٲسۍ گژھان سانٮ۪ن معصومیٖنن نِش، معصومیٖن علیہم السلامن نِش ٲسۍ گژھان۔ مثلاً بہٕ کرٕ تُہنٛدِس خدمتس منٛز عرض، پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم اکہِ دۄہ اصحابن، پننٮ۪ن اصحاب کبار رضوان اللہ تعالیٰ علیہ اجمعین، یِم زن تہِ پیغمبر سٕنٛدۍ اصحاب کبار ٲسۍ، پتہٕ ٲسۍ پیغمبر سٕنٛدۍ خطبات بوزان۔ پیغمبر یِمن اکہِ دۄہ سوال کران، سوال چھُکھ کران کہِ ؤنِو سا، یۄس اکھ زنانہٕ چھےٚ، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ بہتریٖن، بہتریٖن چیٖز کیٛاہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ؟ کٲنٛسہِ صحابہٕ صٲبن ہیوٚک نہٕ جواب دِتھ کِہیٖنۍ۔ اَتہِ اوس اکھ صحابی بزرگ جناب سلمان فارسی رضی اللہ تعالیٰ عنہ۔ أمِس توٚر فِکرِ کہِ اَتھ سوالس ہیٚکہِ نہٕ جواب دِتھ، اَتھ سوالس ہیٚکہِ سُہ جواب دِتھ یُس رسول رحمت صلی اللہ علیہ وآلہ وسلمس ہیُو آسہِ، ییٚمِس پرورش آسہِ پانہٕ پیغمبرن کٔرمٕژ، سُے ہیٚکہِ اَتھ سوالس جواب دِتھ۔ اَمہِ پتہٕ چھُ گژھان جناب سلمان فارسی، واتان چھُ خدمت حضرت فاطمہ۔ سوال چھُ کران کہِ چٲنۍ بابن کوٚر سوال مسجدِ منٛز کہِ أکِس زنانہِ ہٕنٛدِ خٲطرٕ کیٛاہ چھُ بہتریٖن چیٖز۔ سوال چھا علمی کِنہٕ نہ؟ سوال کوٚر پیغمبرن پننٮ۪ن اصحابن، اصحابو ہیوٚک نہٕ جواب دِتھ کِہیٖنۍ۔ جناب سلمان گٔے، کیونکہ یہِ اوس قیس، یہِ جناب سلمان اوس عقل مند، یہِ چھُ گژھان کہِ اتھ سوالس نہ ہیٚکہِ نہٕ کٕہٕنۍ تہِ جواب، ییٚتہِ نہ چھُنہٕ کٲنٛسہِ جرأتٕے سُہ کیٛاہ ہیٚکہِ اتھ سوالس جواب دِتھ۔ گوٚو خدمت حضرت فاطمہ زہرا سلام اللہ علیہا۔ اتھ چھُ سانہِ خٲطرٕ درس، اتھ چھُ سانہِ خٲطرٕ درس۔ أسۍ چھِنا سٲری اہل البیتن ہٕنٛدۍ مانن، یِم اہل البیتن ہٕنٛدۍ مانن وٲلۍ آسن، تِم گژھن نہٕ غٲرن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ علم حٲصِل کرنہِ۔ تِم کتہِ رٹن علم یاد؟ درِ خانۂ اہل العلم۔ یہِ گژھِ تھاوُن یاد۔ یہِ چھےٚ رِوایت تہِ امام محمد باقر علیہ الصلوۃ والسلام سُنٛد کہِ دیٖن مہٕ رٔٹِو تُہۍ یاد غٲرن نِشن کِہیٖنۍ۔ تۄہہِ چھُو دیٖن رٹُن یاد، یہِ دیٖن رٔٹِو تُہۍ سانہِ گرٕ نِشن یاد۔ کیازِ سانہِ گرٕ منٛز یہِ کینٛژھا تہِ سانہِ گرٕ منٛز نیرِ، سُہ نیرِ حق، بٲطل نیرِ نہٕ سانہِ گرٕ منٛز قطعاً کِہیٖنۍ۔ تَمہِ پتہٕ چھُ سلمان گژھان دروازس، دق الباب چھُ کران، صلوات سلام چھُ کران، تَمہِ پتہٕ سلام پتہٕ یہِ سوال پیش کران حضرت فاطمۃ زہرا سلام اللہ علیہس، یا زہرا، چٲنۍ بابن حض کوٚر سوال مسجدِ منٛز، فرمٲیش حض کٔرٕن زنہِ ہٕنٛدِ خٲطرٕ کیٛاہ چھُ بہتریٖن؟ اَمہِ پتہٕ چھِ جناب زہرا أمِس سوالس جواب دِوان، نیر وَن میٲنِس بابس، دوٚپُس، سوالس حض چھُ جواب یہِ، یہِ زٔنۍ گژھِ نہ گژھِ أمِس کانٛہہ نامحرم وٕچھُن، نہ گژھِ یہِ کٲنٛسہِ نامحرمس۔ اَمہِ پتہٕ چھِ جواب گژھان ہٮ۪تھ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلمس۔ ییٚمہِ ساتن یہِ سوالس جواب چھُ ونان، اتھ سوالس جواب ونان، پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم چھُ أمِس اَتی فرمٲیش کران، یہِ جواب چھُے نہٕ ژےٚ پنُن جواب کِہیٖنۍ۔ جواب چھُے نہٕ ژےٚ پنُن جواب، مےٚ وَن صحیح جواب کتہِ اوٚنُتھ۔ تَمہِ پتہٕ چھُ بہرحال أسۍ وَنو بزبانِ حال، أسۍ وَنوس یِتھ پٲٹھۍ، اگر أسۍ تہِ آسہوس، أسۍ وَنوس، یا رسول اللہ، تُہنٛدِ گرٕ ورٲے کُس چھُ مُشکِل کُشا؟ تُہنٛدِ گرٕ ورٲے کٕم چھِ عالم؟ تُہنٛدِ گرٕ ورٲے یِم عالم چھِ، تِم چھِ تُہنٛدِس گرس سۭتۍ وابستہٕ۔ أسۍ کتہِ اَنو تُہنٛدٮ۪ن سوالن جواب؟ تُہنٛدٮ۪ن سوالن جواب میلہِ اَسہِ تۄہے نِش، یا تۄہہِ نِش، نتہٕ میلہِ تِمن نِش یِم تۄہہِ آسن، یِم تۄہہِ آسن۔ یِمن سانہِ خٲطرٕ چھُ درس، ییٚمہِ ساتہٕ تۄہہِ علمی مُشکِل یِیو، گٔژھِو درِ خانۂ اہل البیت علیہم السلام، مگر بشرطہا و شروطہا۔ شرط کیٛاہ چھُس؟ شرط کیٛاہ چھُ؟ ییٚمہِ ساتہٕ اَسہِ درِ خانۂ اہل البیت چھُ گژھُن، اَسہِ چھُ مُشکِلات، اَسہِ چھِ پریشٲنی یِوان، پتہٕ چھُ اَسہِ اہل البیتن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ آسان گژھُن۔ علاج کیٛاہ چھُ اَتھ گۄڈٕ؟ گۄڈٕ کیٛاہ علاج چھُ؟ ییٚمہِ ساتہٕ أسۍ تہِ گژھان چھِ نا دعایہِ توسل تہِ پران، زیارت تہِ پران، سورُے کینٛہہ پران، پروردگارا، یہِ مسلہٕ گٔژھِنۍ حل، مسلہٕ گٔژھِنۍ حل، گژھٲنی چھُنہٕ حل۔ کیٛازِ چھُنہٕ گژھان حل؟ زن کیٛازِ چھُنہٕ حل؟ مشہوٗر آیت چھِ کلام اللہ مجیدس منٛز۔ بہٕ پرٕ یہِ آیت، مگر صلوات پٔرۍزیو تَمہِ پتہٕ، اَمہِ آیتہِ پتہٕ، مگر بڑِ پٔرۍزیو۔ یعنی آیت چھِ کلام اللہ مجیدٕچ، انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ مشکلات آسہِ، پریشٲنی آسہِ، گرفتار أسۍ، بلاین منٛز أسۍ گرفتار، بیمار أسۍ، مریض أسۍ، مگر علاج چھُنہٕ اَسہِ گژھان۔ علمی مشکلات چھِ اَسہِ، مگر حل چھُنہٕ میلان اَسہِ کِہیٖنۍ۔ کیٛازِ چھُنہٕ اَسہِ حل میلان کِہیٖنۍ؟ خداوند تبارک و تعالیٰ چھُ ارادٕ کوٚرمُت، أتھۍ آیتہِ منٛز فرمٲیش کران، چونکہ ارادٕ چھُ ارادے خدا۔ خداوند تبارک و تعالیٰ سُنٛد یہِ ارادٕ آسان چھُ، سُہ چھُنہٕ پننِس ارادس، پنُن ارادٕ چھُنہٕ تخلف کران پروردگار پننِس ارادس قطعاً کِہیٖنۍ۔ ارادٕ چھُ آسان محکم پروردگار، تا روزِ محشر روزِ ارادٕ پروردگار، کہِ پروردگارن چھِ تمام رجس تھٲومٕژ دوٗر اہل، چاہے سُہ پتہٕ اپُز آسہِ، کینہٕ آسہِ، بغض آسہِ، تہمت آسہِ، غیبت آسہِ، اگر یِم سانٮ۪ن چشمن منٛز آسن، أسۍ آسو چشمہٕ چران، أسۍ آسو بیٚہوان ژوٗنٛٹھِس پٮ۪ٹھ، پتہٕ آسو أسۍ پننیو یِمو چشمو وٕچھان ناموسِ، باقین ہٕنٛدٮ۪ن ناموسن آسو نگاہ کران۔ اپٲرۍ آسہِ کانٛہہ پکان، مثلاً موج بیٚنہِ کوٗر، أسۍ آسو أمۍ سٕے وٕچھان، یا موج بیٚنہِ کوٗر آسہِ اورٕ وٕچھان، اتھ چھِ ونان أسۍ چشم چران، ژوٗنٛٹھِس پٮ۪ٹھ روزُن، اتھ چھِ ملامت۔ اگر یُتھُے شخص گژھِ پتہٕ درِ اہل البیت، أمِس میلہِ علاج؟ أمِس میلہِ علاج۔ دِلس منٛز آسہِ أمِس کدوٗرت، دِلس منٛز آسہِ أمِس کینہٕ، دِلس منٛز آسہِ أمِس بغض، أمِس میلہِ علاج؟ چشمو کنو آسہِ غیبت بوزان، علاج میلہِ سا؟ قطعاً۔ ٲس آسہِ اپُز ونان، ٲس آسہِ غیبت کران، ٲس آسہِ تہمت کٲنٛسہِ پٮ۪ٹھ لگاوان، أمِس میلہِ علاج؟ قطعاً۔ بد زبٲنی آسہِ کران، ناسزا آسہِ ونان، علاج میلہِ سا اہل بیتن ہٕنٛدٮ۪ن درس پٮ۪ٹھ؟ قطعاً۔ ییٚمہِ آیتہِ مُطٲبِق چھُ اَسہِ تران یہِ فِکرِ، یہِ قطعاً نہ کرن نہٕ أمِس اہل البیت قبوٗل کِہیٖنۍ، أمِس ہا دِن نہٕ علاج دٲدِس۔ دٲدِس میلہِ علاج تیٚلہِ، ییٚلہِ أسۍ طٲہِر یا مُطہِر آسو۔ اکھ گژھو أسۍ پانہٕ پاک آسٕنۍ، بیٚیہِ گژھو أسۍ ہٮ۪کُن بیٛاکھ نجس چیٖز تہِ پاک۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ اَسہِ گۄڈٕ پننِس پانس علاج کرُن۔ یِہوٚے چیٖز چھُ اَسہِ گۄڈٕ، یعنی یہِ چیٖز چھُکھ اَسہِ پانس پٮ۪ٹھ تھوٚومُت کہِ تُہۍ روٗزِو گۄڈٕ رِجسو نِش دوٗر۔ رِجس گٔے یِم تمام رِجس، ظٲہری رِجس تہِ تہٕ بٲطنی رِجس تہِ۔ یِمو نِش روٗزِو تُہۍ گۄڈٕ دوٗر، پتہٕ گٔژھِو تُہۍ اہل بیتن نِش، یِم دِنو تۄہہِ تمام دادٮ۪ن دِنو پتہٕ علاج۔ گۄڈٕ گٔژھِو تۄہہِ پانس نِش اکھ چیٖز اکھ، گۄڈٕ گژھِ رٹن بانہٕ آسُن، یہِ بانہٕ گژھِ پاک آسُن، صاف آسُن، شفاف آسُن۔ پتہٕ کھٮ۪مو أسۍ اتھ منٛز، ییٚلہِ اتھ منٛز بتہٕ رٹو، پتہٕ ہٮ۪کو أسۍ یہِ بتہٕ یا غذا کھٮ۪تھ۔ روحٲنی غذا کتہِ میلہِ اَسہِ؟ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أسۍ پننِس پانس علاج۔ اکھ صلوات اکھ سوٗزِو بابس۔ گۄڈٕنیتھ فرمٲیش کران، اوتینا العلم۔ یِتھ پٲٹھۍ پیغمبر تہِ فرمٲیش کران، انا مدینۃ العلم و علی۔ ییٚمہِ ساتہٕ پیغمبرن فرمو، بہٕ چھُس علمُک شہر، امیر المومنین چھُ علمُک، امیُک مطلب کیٛاہ گوٚو؟ خداوند تبارک و تعالیٰ چھُ علم خلق کران، چھُنہ؟ علم تہِ چھُ مخلوق۔ پروردگارن کوٚر یہِ خلق، بخشُن کٔمِس؟ رسول رحمت صلی اللہ علیہ۔ پیغمبرن فرمو کہِ مےٚ دیُت یہِ امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ امیر المؤمنینس آو یہِ عنایت کرنہٕ، یہِ علم آو عنایت کرنہٕ، پیغمبرس نِش تہِ چھُ یہِ علم۔ امیُک مطلب گوٚو، وۄنۍ چھَنہٕ پیغمبرس علمٕچ ضرورت، چھَس حظ؟ پیغمبرس چھَنہٕ وۄنۍ علمٕچ ضرورت کِہیٖنۍ۔ أسۍ تہِ ییٚمہِ ساتہٕ ماسٹٲرٕس کران چھِ، ییٚمہِ ساتہٕ أسۍ پتہٕ PhD تہِ وارٕ کارٕ کرو، ییٚتہِ آسن ماسٹٲرٕس واریاہ، PhD وٲلۍ سکالر تہِ آسن ییٚتہِ واریاہ، MPhil تہِ آسن انشاءاللہ واریاہ، واریاہ آسن ییٚتہِ، یعنی جان جان عہدن پٮ۪ٹھ تہِ انشاءاللہ فٲیِز۔ تہٕ ییٚمہِ ساتہٕ أسۍ کُنہِ عہدس پٮ۪ٹھ پتہٕ فٲیِز گژھو، أسۍ کیٛاہ وَنان؟ أسۍ کیٛاہ وَنو تَمہِ ساتہٕ؟ اَسہِ چھا تکبر گژھان کِنہٕ کِہیٖنۍ؟ گژھان چھُ پننہِ جایہِ، کجا بہٕ تہٕ، چھُنہٕ حظ؟ کجا بہٕ، کجا بیٛاکھ۔ وٕچھِو، پیغمبر چھُ پانے فرمٲیش کران، انا مدینۃ العلم، بہٕ چھُس علمُک شہر۔ امیُک مطلب گوٚو، یُس تہِ کانٛہہ علم آسہِ، سُہ چھُ رسول رحمت صلی اللہ علیہ۔ اَسہِ نِش ما چھُ علم تیوٗت؟ اَسہِ نِش چھُ محدوٗد علم۔ مثلاً، کانٛہہ آسہِ فزکسس منٛز ماسٹٲرٕس، MSc physics, کانٛہہ چھُ MSc chemistry, کانٛہہ چھُ MSc zoology, botany. گوٚو، أمِس چھُ یُتُے علم، فزکسُک علم، کیمسٹری ہُنٛد علم، زالجی، باٹنی، ہسٹری ہُنٛد علم أمِس نِش چھُ۔ بیٚیہِ چھِ محدوٗد history, Indian history, Kashmir history, أمِس آسہِ یِژٕے ہن۔ أتھۍ منٛز آسہِ ماسٹٲرٕس کوٚرمُت۔ یہِ گوٚو کانٛہہ محدوٗد آسٮ۪س، مگر تکبر آسٮ۪س، میٛٲنۍ پٲٹھۍ آسٮ۪س تکبر واریاہ زیادٕ پہن۔ مگر تکبر کیٛاہ چھُ آسان؟ تکبرس چھِ ہمیشہِ پستی آسان۔ پیغمبرس چھَنہٕ وۄنۍ ضرورت، پیغمبرس ما چھِ ضرورت منٛگنٕچ وۄنۍ؟ چھَس حظ منٛگنٕچ؟ ییٚمہِ ساتہٕ پانہٕ فرمایہِ پیغمبر، انا مدینۃ العلم، بہٕ چھُس علمُک شہر۔ گوٚو، امیُک مطلب گوٚو، پیغمبرس چھَنہٕ وۄنۍ ضرورت منٛگنٕچ قطعاً کِہیٖنۍ، مگر پیغمبرس تہِ فرمٲیش، وقل، اے پیغمبر، وَن حظ، وٲجِب چھُ پیغمبرس منٛگُن۔ فعلِ امر آو، امیُک مطلب گوٚو، امر کوٚر پروردگار عالمین، وٲجِب چھُ پیغمبرس منٛگُن۔ کیٛاہ؟ رب زدنی، پروردگارا، میٲنِس علمس منٛز کر اضافہٕ۔ اگر اسہِ، أسۍ منٛگوٕ، اسہِ میوٗل، سٮ۪ٹھاہ میوٗل اسہِ۔ چھِنہٕ حظ وَنان أسۍ؟ مگر یہِ چھےٚ روِش اسہِ ہیٚچھناوان اہل القرآن و اہل البیت چھِ اسہِ یِم زٕ چیٖز ہیٚچھناوان۔ امام فرمٲیش کران، اوتینا العلم، خداوند تبارک و تعالیٰ ہن کوٚر اسہِ گۄڈٕنیُک چیٖز علم عطا۔ اتھ علمس متعلق فرمٲیش کران، ییٚمہِ ساتہٕ غدیٖر لوٚگ، یُس اسہِ مٔشروومُت غدیٖر لوٚگ، غدیٖرس منٛز فرمٲیش کران پیغمبر رحمت، اشارٕ کران امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یہِ چھُ سانہِ خٲطرٕ تہِ نصیحت تہِ وصیت تہِ، اسہِ چھُ وٲجِب اتھ پٮ۪ٹھ عمل، نتہٕ چھِ گۄناہ گار أسۍ اگر نہٕ أسۍ یِمن چیٖزن پٮ۪ٹھ عمل کرو کِہیٖنۍ۔ فرمٲیش کران، معاشر الناس، اے لوٗکو سارنٕے، تا روزِ قیامت یِم پیغمبر سٕنٛدۍ مانن وٲلۍ یِن، تِمن سارنٕے چھُ یہِ دستوٗر پیغمبر سُنٛد، تِمن سارنٕے ہٕنٛدِ خٲطرٕ چھِ فرمٲیش پیغمبر حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، معاشر الناس، اے سارے لوٗکو، سارنٕے لوٗکن چھِ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم فرمٲیش کران۔ فرمٲیش کیٛاہ چھُ کران؟ فضلوہ، امیر المومنس دِیِو فضیلت، فضیلت بخشو امیر المومنین علی ابن ابی طالب۔ کیٛازِ چھُ فضیلت بخشِنۍ امیر، اگر بہٕ تہِ وَنہٕ، بہٕ دَپو تۄہہِ کٲنٛسہِ، أمِس دِیِو، أمِس یہِ زٲنِو تُہۍ افضل، تُہۍ ؤنِو اورٕ چھُکھ نادان، أمِس کیٛاہ چھُ اَسہِ، اَسہِ کیٛاہ چھُ یہِ شخص، یا ژٕ کیٛاہ چھُکھ اَسہِ، اَسہِ کیٛاہ چھے ژےٚ فضیلت عطا، ژےٚ نِش کیٛاہ چھُ تیُتھ چیٖزا؟ اَمہِ پَتہٕ چھُ پیغمبر، دہانِ مُبارک چھُ پیغمبر سُنٛد۔ اَمہِ پَتہٕ چھُ فرمٲیش کران پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم، ما من علم الا وقد احصاه الله فيه۔ کٕہٕنۍ علما چھُنہٕ سُہ یُس خداوند تبارک و تعالیٰ ہن خلق کوٚر، پتہٕ آسن نہٕ مےٚ دیُتمُت، یعنی یُس تہِ کانٛہہ علما خدایَن خلق کوٚر، سُہ دیُتُن مےٚ، کٔمِس مےٚ؟ رسول خدا صلی اللہ علیہ وآلہ وسلم۔ وكل علم علمت فقد أحصيته في إمام المتقين۔ مےٚ نِش یُس تہِ کانٛہہ علما خدایَن عطا کوٚر، سُہ علم دیُت مےٚ امام المتقینس۔ یِژٕے ہن چھُ ونان اتھ امام، یعنی یُس تہِ کانٛہہ علما مےٚ نِش چھُ، سُہ چھُ تس نِش یُس متقینن ہُنٛد امام۔ متقینن ہُنٛد امام۔ اتہِ کُس چھُ وۄنۍ متقینن ہُنٛد امام؟ اتھ اصحابن منٛز 120,000 اصحاب ٲسۍ، رضوان اللہ تعالیٰ علیہم اجمعین۔ خداے سٕنٛز درود و سلام ٲسِن تِمن سارنٕے اصحاب کبارن پٮ۪ٹھ، یِمن اتھ پٮ۪ٹھ یقین اوس، اعتماد اوس، اعتقاد اوس کہِ کُستانیتھ چھُ بدل، کُستان چھُ امام المتقین۔ تمہِ پتہٕ چھُ وما من علم الا وقد علمه عليا۔ ہے، کٕہٕنۍ علم نہ چھُنہٕ سُہ یُس نہٕ مےٚ تعلیٖم چھُ دیُتمُت جناب امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ اَمہِ پتہٕ محمد وآل بیت محمد بولایت امیر المؤمنین علی ابن ابی طالب، نور اللہ، عین اللہ، وجہ اللہ، عبد اللہ، اسد اللہ الغالب، غالب کل غالب، آقا جانم علی ابن ابی طالب، بآواز بلندتر صلوات۔ فرمٲیش پیغمبر سٕنٛز، کٕہٕنۍ علما نہ چھُنہٕ سُہ یُس نہٕ مےٚ تعلیٖم چھُ دیُتمُت امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلامس۔ پتہٕ فرمٲیش کران، وهو الامام المبین، یا چھُ امام المبین، روشن امام۔ یہِ چھُ سُہ امام یُس تۄہہِ انہِ گٹہِ منٛز کڑیو، نوٗرس کُنتھ نِیو۔ کٔمہِ سۭتۍ؟ پننہِ سُہ علم یُس مےٚ خدایَن دیُت، مےٚ دِژ تعلیٖم امیر المؤمنین۔ الذي ذكره الله في سورة ياسين۔ یہِ چھُ سُے امام مبین ییٚمہِ سٕنٛز ذِکر چھےٚ خداوند تبارک و تعالیٰ ہن سورہ مبارکہ یاسینس منٛز، وَكُلَّ شَيْءٍ أَحْصَيْنَاهُ فِي إِمَامٍ۔ تمام علم چھُ اَسہِ، تمام علم چھُ اَسہِ امام المبینس عطا۔ تو صلوات بلند اکھ۔ یہِ تمام علم چھُ اَسہِ جناب امیر المؤمنینس عطا کٔرمٕتۍ۔ یعنی یُس تہِ کانٛہہ کٲمہ انجام چھِ دِوان أسۍ یتھ دُنیاہس منٛز، تِمن سارنِین ہُنٛد یُس تہِ أسۍ علم چھُنا، یُس تہِ أسۍ حرکات انجام چھِ دِوان، یہِ سورُے چھُ لیکھنہٕ یِوان۔ اَسہِ چھُ آسان کرام الکاتبین، یِم کٲتِب زٕ چھِ لیکھن وٲلۍ آسان، پتہٕ چھُ یہِ پیش گژھان أمۍ سٕے امام مبینس نِش۔ سون پروندٕ بنان، سٲنۍ کِتاب اکھ بنان۔ وۄنۍ کٔرِو تُہۍ پانے انداز، ییٚمہِ ساتہٕ سٲنۍ کِتاب آیہِ لیکھنہٕ، پتہٕ یی دِنہٕ مثلاً امام زمان عجل اللہ تعالیٰ فرجہ شریفس۔ سُہ اگر نگاہ کرِ، یِم زٲڑۍ محلٕکۍ میٲنۍ مانن وٲلۍ چھِ، یِم چھا واقعاً تِتھی یِتھۍ أسۍ یژھان آسٕنۍ گٔژھۍ کِنہٕ نہ، یِم چھِنہٕ تِتھۍ کِہیٖنۍ۔ امام رٹہِ تمہِ ساتہٕ فخرٕ سان، دپہِ، یِم چھِ میٲنۍ مانن وٲلۍ، یِم چھِ میٲنۍ مانن وٲلۍ۔ أہنٛز تمام اعمال یِم چھِ، یِم چھِ واقعاً تِم اعمال یِم اسہِ سۭتۍ رلان چھِ۔ نتہٕ کیٛاہ فرق روزِ تِمن یِمن نہٕ امامتس پٮ۪ٹھ اعتقاد چھُ؟ ژھوٚرُے اعتقاد آسُن تہِ کرِ نہٕ قطعاً کِہیٖنۍ، ییٖتِس کالس نہٕ اسہِ تہِ یہِ زٕژا، اکھ زٕژا گٔژھ آسٕنۍ اسہِ یہِ کہِ اسہِ منٛز گوٚژھ علم، أسۍ گٔژھۍ نہٕ جٲہِل آسٕنۍ قطعاً کِہیٖنۍ نہٕ۔ کیٛازِ؟ أسۍ چھِ گوٲہی دِوان زیارت اربعینس منٛز۔ گوٲہی کیٛاہ دِوان أسۍ؟ أسۍ امامس، یعنی أسۍ اتھ کربلاہس نچوڑ کران زیارت اربعینس منٛز۔ اتھ منٛز أسۍ ونان کہِ پروردگارا، أسۍ چھِ گوٲہی دِوان، یا امامس أسۍ ونان، أسۍ سٲری حض چھِ گوٲہی دِوان، ژےٚ یُس یہِ پنُن سر دیُتُتھ، ژےٚ یُس یہِ پنُن خوٗنہِ نازنیٖن دیُتُتھ، یُس یہِ خوٗنہِ نازنیٖن ژےٚ بخشُتھ، امہِ برونٛہہ اوس نَے ژےٚ خداوندِ تبارک و تعالیٰ ہن ووٚنمُت، یا ایتها النفس المطمئنہ، اے نفس مطمئنہ، ژٕ روز وۄنۍ رٲضۍ، ژےٚ گٔے پروردگار رٲضۍ، مگر تٔمۍ دیُت پنُن سر۔ دوٚپُن، یِم بندگانِ خدا چھِ، یِم کڑکھ ضلالت منٛز نٮ۪بر، یِم کڑکھ جہالت منٛز نٮ۪بر، یِم کڑکھ گمرٲہی منٛز نٮ۪بر گوٚو، سر دیُت سید الشہداہن کمہِ خٲطرٕ؟ کہِ أسۍ سٲری گٔژھۍ عٲلم بنٕنۍ، أسۍ سٲری گٔژھۍ جہالت منٛز نٮ۪بر نیرٕنۍ۔ نتہٕ اوس خداوند تبارک و تعالیٰ سید الشہداہس رٲضۍ سپدیومُت۔ اگر سید الشہدا مدینسٕے منٛز تہِ روزے، سُہ اوس توتہِ امام معصوم۔ اگر سید الشہدا کربلاہسٕے منٛز روزے، سُہ اوس توتہِ امام معصوم۔ اگر سید الشہدا کربلا منٛز واپس تہِ نیرے، سُہ اوس توتہِ امام معصوم، سُہ اوس توتہِ سید شباب اہل الجنہ۔ مگر تٔمۍ دیُت سانہِ خٲطرٕ سر کہِ أسۍ گٔژھۍ ضلالت منٛز، گمرٲہی منٛز، جہالت منٛز نٮ۪بر۔ اگر تٔمۍ سُنٛدُے مانن وول آسہِ جٲہِل، اگر تٔمۍ سُنٛدُے مانن وول آسہِ گمراہ، پتہٕ ییٚلہِ پروندٕ رٹان آسہِ سون، وٕچھان آسہِ سون، سون سیلبس آسان وٕچھان، دپان آسان، وٕچھ بلایہِ خدا یہِ کیُتھ۔ وۄنۍ کِژھ گژھِ آسٕنۍ سٲنۍ عمل؟ سٲنۍ عمل گژھِ آسٕنۍ یِژھٕے یُتھ امامِ خدا کران تعریف، امام المبین، امام مبین، روشن امام، یعنی یُس پنٕنۍ بیانات، عقلی دلیل تہِ دی، پنٕنۍ نقلی دلیل تہِ دی، اَسہِ کرِ نہٕ، یعنی اَسہِ کڑِ تمام گمرٲہیو منٛز نٮ۪بر، ضلالت منٛز نٮ۪بر، نی اَسہِ روشنٲیی کُن، نی اَسہِ نوٗرس کُن۔ یہِ چھُ امام سُنٛد کمال، امام سُنٛد کمال۔ باقٕے ہیٚکہِ نہٕ یہِ بنٲوِتھ، عام بشرن ہُنٛد کمال چھُنہٕ یہِ قطعاً کِہیٖنۍ، قطعاً چھُنہٕ یہِ کِہیٖنۍ۔ وٕنکیٚنس چھِ أسۍ اکھ زٕژ وٕچھان، وٕنکیٚنس تہِ اکھ زٕژ آسہِ وٕچھان۔ کٔرِو نظر جمہوٗریہ اسلامی، ییٚمہِ ساتہٕ أسۍ اتھ نظر چھِ کران، اتہِ چھِ أسۍ زٕژ، اتہِ چھِ أسۍ زٕژ۔ یپٲرۍ چھِ أسۍ وٕچھان باقٕے تہِ، یعنی یِم زن تہِ أسۍ باقٕے مُلکن تہِ أسۍ نظر کران چھِ، امہِ پتہٕ چھِ أسۍ وٕچھان یِم سٲری مُلک چھِ گُمراہ، یِم سٲری مُلک چھِ ذلیل۔ کیٛاہ چھِ گُمراہ، کیٛاہ چھِ ذلیل؟ خداوند تبارک و تعالیٰ ہن چھُ یِمن سورُے کینٛہہ عنایت دیُتمُت چھُنکھ پروردگار عالم، پرٛٮ۪تھ کانٛہہ چیٖز، پرٛٮ۪تھ کانٛہہ چیٖز چھُ یِمن دیُتمُت خدا، محتاج چھِنہٕ پروردگارن تھٲومٕتۍ کِہیٖنۍ۔ مگر یِتھۍ چھِ یِم، زن چھِ یِم فقیٖر، لکیٖر کے فقیٖر، یِم چھِ توتہِ پنٕنۍ ٲس آسان یِمن یَلَے کہِ اَسہِ کر آپرایہِ امریکہ تہٕ اسرائیل۔ اتہِ وٕچھِو تُہۍ، اکھ مُلکا چھُ، اکھ گوٚو یِہوٚے جمہوٗریہ اسلامی ایران۔ اتہِ چھُ فرزند فاطمہ الزہرا سلام اللہ۔ اتہِ چھُ فاطمہ، یعنی امام حسین علیہ الصلوۃ والسلام سُنٛد فرزند۔ أمِس منٛز چھےٚ یہِ کوالٹی، أمِس منٛز چھےٚ یہِ خصوٗصیت۔ کۄس کوالٹی، کۄس خصوٗصیت چھےٚ أمِس جنابس منٛز کہِ یہِ چھُ تمام دُنیاہس منٛز، دُنیاہس ونان کہِ اگر تُہۍ یہوٗدٮ۪ن تہٕ نصرانٮ۪ن روٗدِو محتاج، تُہۍ آسِو ذلیل تہٕ گُمراہ، تیٚلہِ تُہۍ گٔژھِو ظلمتس منٛز۔ تُہۍ ما روٗزِو یِمن محتاج قطعاً، یِمن یہِ کرُن آسہِ تہِ کٔرِن، تُہۍ مہ روٗزِو یِمن محتاج قطعاً کِہیٖنۍ۔ یِمے آسِو تۄہہِ محتاج، تۄہہِ آسِو پروردگارن پرٛٮ۪تھ کانٛہہ چیٖز عنایت کوٚرمُت۔ وٕنکیٚس چھُ پیٹرول ضرورت، سُہ پیٹرول چھُو تۄہہِ، گیس چھُ ضرورت، سُہ گیس چھُو تۄہہِ، ڈیزل چھُ ضرورت، ڈیزل چھُو تۄہہِ، میٚژِ تیٖل چھُ ضرورت، میٚژِ تیٖل چھُو تۄہہِ، حتیٰ ہوا تہِ چھُ تۄہہِ، آب تہِ چھُ تۄہہِ، سورُے کینٛہہ چھُنو پروردگار عالمیٖنن تۄہہِ عنایت کوٚرمُت۔ تُہۍ ہیٚکِو اتھ فٲیدٕ تُلِتھ اصل پٲٹھۍ، تُہۍ وٲتِو اَمہِ سۭتۍ خداوند تبارک و تعالیٰ سُنٛد قربا کٔرِو تُہۍ حٲصِل، مگر تُہۍ چھِو گژھان جُکنہِ امریکہس تہٕ اسرائیلس، یا کٔرِو تُہۍ خوار یا کٔرِو تُہۍ ذلیل۔ اتہِ اگر کانٛہہ درس رٹان چھُ، یا چھُ رٹان حزب اللہ سُنٛد درس، یا چھُ رٹان یِم یمنٕکۍ، یِمن نہٕ چپل لٲگِتھ تہِ چھِ آسان۔ کٔژ ؤری گٔے تِمن آز استاد، کٔژ ؤری گٔے تِمن آز صبر کران، کٔژ ؤری گٔے تِمن آز مقاومت کران یمنٕکٮ۪ن۔ اسہِ پزِ درس رٹُن یمنٕکٮ۪ن نِش۔ تِم غریٖب بِچار، غریٖب بِچار، پلو تہِ نہٕ آسان تِمن نٲلۍ سیوٚد کِہیٖنۍ، مگر مقاومت کٔرِتھ، مقاومت کٔرِتھ، صحیح پٲٹھۍ اتھ لبیک کٔرِتھ، اتھ أمِس فرزند فاطمۃ الزہرا سلام اللہ علیہا جواب دِوان یورٕ اصل پٲٹھۍ، جواب ہن تہِ دِوان۔ یعنی یِم باقٕے، یِمن نِش چھُ، یِمن دولت چھِ، یِمن شہرت چھِ، یِمن سورُے کینٛہہ چھِ، تِمن پزِ درس رٹُن وٕنکیٚنس یمنس نِش۔ ییٚمہِ ساتہٕ اسرائیل آز حملہٕ کران چھُ اتھ فلسطینس، فلسطین کٮ۪ن یِمن عوامن، آز تہِ وٕچھِو تُہۍ کِتھ پٲٹھۍ چھِ قتل و غارت گژھان، کِتھ پٲٹھۍ چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ یِوان، معصوم یِوان، یا چھِ آواز تُلان اسلامی جمہوریہ ایران، نتہٕ اوس تُلان آواز حزب اللہ، نتہٕ چھِ تُلان یمن، انصار اللہ یمن۔ یِمے چھِ آواز تُلان، باقٕے چھِنہٕ ہٮ۪کان آواز تُلِتھ۔ کیازِ؟ یِمن منٛز چھِ زٕژ، یِمن چھُ جلال بخشمُت پروردگار عالمین، یِمن منٛز چھِ محبت اہل البیت۔ یِم چھِ اہل البیت کٔرمٕتۍ وٕنکیٚنس، وٕنکیٚنس چھِ کُلہِ دُنیاہس منٛز یِم بُلند، ہُم چھِ سٲری سرنِگوٗ، سٲری ذلیل و خوار باقٕے۔ یِمنٕے وٕچھِو تُہۍ عزت آبروٗ وٕچھِو تُہۍ یِمن۔ غٲرن وٕچھِو نہٕ تُہۍ عزت آبروٗ، کُنہِ جایہِ وٕچھِو نہٕ تُہۍ عزت آبروٗ۔ یِمنٕے نِش چھُ عزت آبروٗ۔ اوترٕ 12 دۄہن تہِ توٚر تۄہہِ اَسہِ فِکرِ، یُس 12 دۄہن یُس اوترٕ جنگ گوٚو، تُہۍ وٕچھِو، پانے ٲسۍ وَنان تِمہٕ کہِ أسۍ مِٹاوون، نستعیذ باللہ، ایران ژھٕنون أسۍ، یعنی کٔژ گٲنٛٹہٕ دِموا ایرانس، 2 گٲنٛٹہٕ دِموسا، تباہ کَرون أسۍ ایران۔ شہیٖد گاہ ایرانس، شہیٖد گٔے ایرانس، مگر پانے ٲسۍ پتہٕ معٲفی منٛگان، پتہٕ ترٛٲیتو اسہِ یَلہٕ، پتہٕ ترٛٲیتو اسہِ یَلہٕ۔ یہِ چھُ أتی اَسہِ درسِ اہل البیت، درسِ کربلا چھُ اَسہِ یہِ۔ یہِ آرجِنل اصلی درس گوٚو یہِ، نہ کہِ سون درس۔ اَسہِ آسہِ علمِ شریف کڑُن، أسۍ آسو دپان أسۍ کڑو یہِ جلدی جلدی۔ کر تیٚلہِ آسہِ یہِ، نستغفر باللہ، یہِ علمِ شریف نتہٕ چھُ اَسہِ ووٚنمُت، ییٚمہِ ساتہٕ علمِ شریف کٔڑِو، ییٚمہِ ساتہٕ تُہۍ یِم شبیہ ٲسِو کڑان، بڑٕ نہ احترام سان، ادبہٕ سان، اخلاق سان، وارٕ وارٕ ٲسِو تُہۍ یِم قدم پنٕنۍ ٲسِو تُلان وارٕ وارٕ، وارٕ وارٕ، پتہٕ ٲسِو تُہۍ نہ کہِ دَو ٲسِو تُہۍ سُہ ہُلڑ ہنگامہٕ نہٕ کِہیٖنۍ، أکہِ لتہٕ مُجہِ گژھیو تۄہہِ بچہِ، نہ، تُہنٛدٮ۪ن کھۄرن تل گژھِ نہٕ جانور تہِ گژھُن کِہیٖنۍ۔ تِتھ پٲٹھۍ گٔژھِو تُہۍ اتھ منٛز ادبہٕ سان، احترام سان، نہ کٲنٛسہِ ٹھِل دِنۍ، نہ کٲنٛسہِ، واقعاً ادبہٕ سان، احترام سان دوٚگ تُلٕنۍ۔ تُہۍ گٔژھِو نہٕ پتہٕ ییٚمہِ ساتہٕ تُہۍ علم کٔڑِو، پتہٕ گٔژھِو نہٕ تُہۍ دَپُن، "یہِ چھےٚ میٛٲنۍ علم۔" تُہۍ گٔژھِو دَپُن، "یہِ علم چھِ علمِ علمدارِ سِمبل اَسہِ۔ یہِ چھُ جھنڈٕ اکھ، یہِ چھُ سُے علم، یُس علمدارِ کربلاہن تَتہِ، اَتھ پٮ۪ٹھ چھُنہٕ میون حق کینٛہہ، اَتھ پٮ۪ٹھ چھُ انشاءاللہ یہِ علم دِمن بہٕ، یہِ علم گژھِ واتٕنۍ جناب علمدارِ، یہِ علم گژھِ واتٕنۍ امام زمان عجل اللہ تعالیٰ فرجہ شریف۔" نہ کہِ بہٕ وَنہٕ مےٚ دِژمو علم، یہِ علم تہِ چھےٚ میٛٲنی، بہٕ کَڑٕ علم اوس دَو تُلہٕ بہٕ، دَپ مےٚ کر تُلہِ، نستغفر اللہ، مےٚ کر تُلہِ یہِ تھپھ یہِ علم۔ نہ، بہرحال، یِم چیٖز گژھن اَسہِ منٛز آسٕنۍ ادبہٕ سان، احترام سان، اخلاق سان، بڑٕ نرم سان، بڑٕ وارٕ وارٕ ادبہٕ سان تُلٕنۍ قدم۔ اگر بیٛاکھ وۄپر وٕچھِ، سُہ گژھِ دَپُن، یہِ چھُ بڑٕ اکھ منظم قوم اکھ، یِمو چھِ علمِ علمدارِ کربلا اتھن کٮ۪تھن، بیٚیہِ چھُ عزت دار شخصن أکۍ علم تُجمٕژ، ننہٕ وورُے چھُ درٛامُت، با عزت چھُ، با وضو چھُ درٛامُت علمِ علمدارِ کربلا ہٮ۪تھ۔ اگر أمِس بازو تہِ قلم گژھن، مگر علم ترٛاونہِ نیٚبرٕ کنہِ یَلہٕ، تہٕ علمِ محکم تھاو، علم ترٛاوِ نہٕ یَلہٕ۔ سانہِ خٲطرٕ چھُ درس یِمے۔ ییٚتہِ امام زین العابدین فرمٲیش کران، "اوتینا العلم"، تُہۍ ما زو تنگ؟ اگر نہٕ تُہۍ تنگ گوٚو، بآوازِ بلند سوٗزِو اکھ صلوات اکھ۔ ذٲکِر محترم تہِ چھِ پکٲنی آسان تِم، تِمن چھُ دوٗرِ پٮ۪ٹھ یُن۔ انشاءاللہ تِم تہِ واتن تہٕ بہٕ تہِ کرٕ کنکلوٗڈ انشاءاللہ تَمے ساتہٕ۔ تُہۍ تھٲیِو تھوڑا صبر، انشاءاللہ اَسہِ چھُ کربلا ہیٚچھناوان صبرٕے۔ بہتریٖن صبرٕچ مثال چھِ اَسہِ کربلاہَس منٛز، "ان اللہ مع الصابرین"، خدا تہِ چھُ صبر کرن والٮ۪ن سۭتۍ۔ آ سوٗزتو بآوازِ بلند بیٛاکھ اکھ صلوات اکھ۔ پیغمبرس تہِ آیہِ فرمٲیش، "وقل رب زدنی علما"، اے پیغمبر، تُہۍ تہِ مٔنٛگِو خداوند تبارک و تعالیٰ ہس، پروردگارا، میٲنِس علمس منٛز کر اضافہٕ۔ دوٚیِم چیٖز یُس امام زین العابدین فرمٲیش کران، سُہ فرمان والحلم۔ دوٚیِم چیٖز چھُ اَسہِ خداوند تبارک و تعالیٰ ہن بُردبٲری عنایت۔ یہِ بُردبٲری کتہِ چھِ اَسہِ میلان؟ کربلاہس منٛز، کربلاہس کٔرِو تُہۍ نگاہ، کربلاہس نگاہ۔ ییٚلہِ أسۍ کربلاہس نظر چھِ کران، سٲرسٕے کربلاہس، اتہِ چھِ أسۍ وٕچھان خاتوٗن بعد زینب، بعد زہرا، تو بنی ثانی زہرا زینب، بعد زینب کوئی ثانی زینب نہ بنا۔ حضرت زہراس بنے ثانی، حضرت زہراس بنے دوٚیِم، مگر جناب زینبس بنے نہٕ دوٚیِم۔ زینب چھِ واحد اکھ، زہراس چھِ نٲیِب۔ کربلاہس منٛز گوٚو سُہ اَسہِ آشکار کہِ زہرا، جناب زہراس میلے نٲیِب، اما زینبس میلے نہٕ نٲیِب کِہیٖنۍ۔ ییٚمہِ ساتہٕ أسۍ نگاہ کران چھِنہ جناب زینبس، از اول تا ٲخر، کُنہِ جایہِ گٔے نہٕ بے قرار، کُنہِ جایہِ ہٲوٕن نہٕ بے صبری کِہیٖنۍ۔ شبِ عاشورہ چھےٚ ودان زار زار، جناب زینب زار زار ودان۔ امام حسین علیہ السلام چھِ نگاہ کران، یا زینب، یا زینب، یُتھ نہٕ صبرُک دامان لبریز گژھِ، یُتھ نہٕ ژٕ صبرُک دامان ترٛاوکھ، صبر کٔرزِ۔ زینب چھےٚ وعدٕ کران پننِس بٲیِس، بٲے صٲبا، صبر کر، صبر کر۔ از کربلا تا کوفہ، از کوفہ تا شام، از شام تا واپس کربلا یا تا مدینہ۔ زینب کرِ صبر پرٛٮ۪تھ جایہِ۔ یُتھ صبرا آسہِ نہٕ کٲنٛسہِ پیغمبرن تہِ کوٚرمُت، قطعاً کِہیٖنۍ، یُتھ صبر جناب زینبن۔ کمہِ ساتن کوٚرُن صبر؟ اولاد تہِ کٔرِکھ قتل جناب زینبس، بٲے تہِ کٔرِکھ قتل جناب زینبس۔ امہِ پتن چھُ جناب زینبس پکناوان کوفہٕ کُن۔ وۄپھ ییٚلہِ وٲرِد چھِ کران جناب زینبس، امہِ پتہٕ چھِ جناب زینب گژھان وٲرِد ابن زیاد سٕنٛدِس۔ بوٗزمُت آسیو ذٲکرن نِشن تہِ، زینب ٲس ژھایہِ ہول روزان۔ کیازِ؟ کہِ یُس یہِ ابن زیاد ملعوٗن چھُ، أمِس گٔژھ نہٕ نظر اَسہِ پٮ۪ٹھ پیٚنۍ۔ کیازِ أمِس ملعوٗنس اوس عادت، یہِ اوس طعنہٕ دِوان، یہِ اوس پامہٕ دِوان۔ یُتھُے دریافت کوٚرُن، یہِ خاتوٗن کۄس، یۄس اورٕ ژاے، تشریف اوٚن أمہِ خاتوٗن، یہِ کۄس؟ ووٚنہَس، یہِ چھِ ثانیہ زہرا، یہِ چھِ فاطمہ زہرا سٕنٛز کوٗر، یہِ چھِ علی مرتضیٰ سٕنٛز کوٗر۔ اَمہِ پتہٕ چھُ جناب زینبس ونان، مےٚ سۭتۍ کر ژٕ کتھ۔ وۄنۍ زینب کِتھ پٲٹھۍ کرِ کتھ أمِس بد کردارس سۭتۍ، بدکارس سۭتۍ، نابکارس سۭتۍ؟ اَمہِ پتہٕ چھُ جناب زینبس طعنہٕ دِوان، زینب، زینب، تُہۍ کِتھ پٲٹھۍ کٔرِنو نستجیر باللہ خداوند تبارک و تعالیٰ ہن ذلیل؟ کربلاہس منٛز کیٛاہ کوٚروٕ تۄہہِ پروردگارن؟ اَمہِ پتہٕ چھِ جناب، کیٛاہ وُچھُتھ؟ زینب، کیٛاہ وُچھُتھ؟ زینب چھِ حلم اتس ہاوان، زینب چھِ علم پیغمبر اتس ہاوان، زینب چھِ حلم امیر المومنین اتس ہاوان، زینب چھِ علم فاطمۃ الزہرا اتس ہاوان، زینب چھِ علم حضرت زہرا، حلم حضرت زہرا اتس ہاوان۔ ونان چھِ زینب کبریٰ سلام اللہ علیہا، ما رأیت الا، اے نابکار، اے نابکار سٕنٛدِ نابکار فرزند، اسہِ نا وُچھ نہٕ خوٗبصوٗرتی ورٲے۔ یہِ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ عام ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ عٲدی ہیٚکیٛاہ کانٛہہ بشر ؤنِتھ؟ قطعاً۔ ییٚمِس یُتھ مُصیٖبت پیش آسہِ آمُت، سُہ ہیٚکیٛاہ یُتھ جملہٕ ؤنِتھ؟ قطعاً ہیٚکہِ نہٕ یُتھ جملہٕ کٕہٕنۍ ؤنِتھ۔ ما رأیت الا، یہِ گوٚو حلم جناب زینب سلام اللہ علیہا، حلم حضرت زینب۔ دوٚیِم، ترٛیٚیِم چیٖز، سماحہ۔ اَسہِ چھُ پروردگار عالمیٖنن سخاوت، یعنی اَسہِ چھُ سخاوت عطا، سخاوت، اَسہِ چھِ بُزرگوٲری خۄدایَن عطا کٔرمٕژ۔ أسۍ چھِ سخاوت تہِ أسی کرن وٲلۍ، جوٗد تہِ أسی کرن وٲلۍ، بخشش تہِ أسی۔ ییٚمہِ ساتہٕ کانٛہہ نسبت بہ اہل البیت، کانٛہہ تہِ اوس اہل البیتن، کانٛہہ تہِ مُشکل اوسُکھ انان، اہل البیت ٲسۍ تٔمِس بخشان۔ کٲنٛسہِ اوس ضروٗرت آسان کہِ پتہٕ ٲسۍ اہل بیتن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ گژھان۔ اَکہِ دۄہ یِوان یتیٖم، بیٚکہِ دۄہ یِوان مسکیٖن، بیٚکہِ دۄہ یِوان اسیٖر۔ خۄدا پانہٕ فرمٲیش کران یِمن، ویطعمون الطعام علی حبہ۔ یِمن ٲس اَمہِ طعامٕچ ٲس یِمن پانس تہِ ضروٗرت۔ یِمن اوس اَمہِ سۭتۍ پنُن نفس تہِ بچاوُن۔ یِم ٲسۍ دۄہس روزدار، مگر اَکہِ دۄہ یتیٖم یِوان، مسکیٖن یِوان، اسیٖر یِوان، اہل البیت یِمن پنُن سورُے عطا۔ ییٚمہِ ساتہٕ کربلا سپدیو، وٲتۍ گٔے وٲرِدِ شام۔ کٔرِو تُہۍ انداز کٔرۍزیو عزادارو، یِژی ہن چھِ کٲفی۔ اگر أسۍ آز یوٗتاہ رٹو یاد جناب زینبس نِش، ییٚمہِ ساتہٕ کربلا سپدیو سورُے، اَمہِ پتہٕ ٲسۍ زیورات، بوٗزمُت آسیو، یِمن ٲسۍ زیورات کربلاہس منٛز، یِم لوٗٹہٕ نِیَکھ۔ پتہٕ ییٚلہِ یزید سٕنٛدِس قصرس منٛز یِم وٲرِد گٔے، یزیدن دیُت واپس۔ پتہٕ دیُتُکھ یزیدن۔ بہرحال، امام زین العابدین فرمٲیش کران تٔمِس کہِ اتھ منٛز چھُ اَسہِ زیورات، یہِ اَسہِ تۄہہِ لوٗٹہٕ نیوٗ سامان، سُہ دیٖتو اَسہِ واپس۔ اَمہِ پتہٕ چھُ یزید بدکار أمِس جواب اورٕ واپس ونان کہِ أسۍ دِمو تۄہہِ تَمہِ کھۄتہٕ زیادٕ، واریاہ زیادٕ کرو تۄہہِ أسۍ عطا امامس۔ امام چھُ أمِس فرمٲیش کران، اَسہِ چھِ کینٛہہ مکنہٕ اتھ منٛز، یِم حضرت زہران پننہِ دستِ نازنیٖن سۭتۍ ؤنۍمٕتۍ ٲسۍ۔ اَسہِ چھِ بیٚیہِ تہِ کینٛہہ اتھ منٛز، تِم دیٖتو اَسہِ واپس۔ اَمہِ پتہٕ چھُ یزید بدکار پننِس اتھ فوجس ونان، یہِ کینٛژھا چھُ، سُہ أنِو، کٔرِو جمع، دِیِو یِمن واپس اہل البیتن۔ بہرحال، أسۍ ونو شاید آسہِ یِمو اَمہِ منٛز خاص کینٛہہ، زن یِم مکنہٕ وغیرہ آسن، خاص کینٛہہ یِم آسن یِمن، یِم ارثس منٛز، میراثس منٛز مِلمٕتۍ، میراث حضرت زہرا، میراث امیر المومنین، سُہ آسہِ یِمو روٚٹمُت۔ اما جناب زینب گژھان سارنٕے نِش گژھان۔ ییٚلہِ وٲرِد گژھان چھِ، ییٚلہِ مدیٖنہٕ کُنتھ واپس یِم نیران چھِ، اَمہِ پتہٕ چھِ جناب زینب گژھان سارنٕے مستوٗرن پننٮ۪ن۔ حضرت زینب چھِ یِمن فرمٲیش کران، پنُن نقاب چھِ کڑان، تراوان چھِ یِتھ پٲٹھۍ۔ وَنان چھُکھ، یہِ کینٛژھا تۄہہِ پنُن زیور چھُو، ترٲیِو یتھ منٛز۔ سٲری چھِ پنُن زیور تراوان اتھ منٛز، سٲری۔ پتہٕ چھِ دِوان تٔمِس یُس یزیدن سۭتۍ چھُ آسان سوٗزمُت۔ کٔرِو پانے انداز، پننٮ۪ن دُشمنن تہِ چھِ بخشش، اہل البیت چھِ بخشش کران پننٮ۪ن دُشمنن تہِ۔ آیا یِژھ بخشش، یِژھ بخشش، یُتھ سخاوت، یُتھ جوٗد میلیا کُنہِ جایہِ؟ یا میلہِ اَسہِ درِ خانہ خدا، نتہٕ میلہِ اَسہِ درِ خانہ اہل۔ أسۍ کرو نا فخر، أسۍ کرو نا وۄنۍ فخر کہِ أسۍ چھِ خداوندِ تبارک و تعالیٰ ہن متمسک تھٲومٕتۍ اہل البیت۔ کِتھٮ۪ن اہل البیتن سۭتۍ؟ یِتھۍ اہل البیت چھا کٲنٛسہِ؟ اَسہِ پَزِ نا فخر وقار؟ اَسہِ پَزِ نا صُبحس شامس سلام سوزٕنۍ؟ اَسہِ پَزِ نا صُبحس شامس زٕ رکعت نماز پرٕنۍ شُکرن؟ پروردگارا، أسۍ چھِ شُکر کران، ژےٚ تھٲیِتھ أسۍ متمسک اہل البیت پیغمبر علیہم السلامن سۭتۍ۔ پروردگارا، شُکر چھُو، کوٚر صُبحس شامس شُکر۔ کٔژ چیٖز گٔے؟ ترٛےٚ چیٖز، علم، حلم، سماحہ۔ تَمہِ پتہٕ چھِ فرمٲیش کران فصاحہ۔ فصاحت، یعنی زبان چھنہٕ لُکنت، اہل البیتن ہٕنٛدٮ۪ن زبان چھنہٕ لُکنت قطعاً کِہیٖنۍ۔ أہٕنٛز زبان چھِ تِتھے پٲٹھۍ پکان، یِتھ پٲٹھۍ کلام اللہ مجید چھِ آیات پکان، یِتھ پٲٹھۍ نٲزِل چھِ گژھان پیغمبرس پٮ۪ٹھ آیات کلام اللہ مجید۔ تِمن منٛز چھنہٕ کُنہِ جایہِ تہِ اَسہِ میلان کہِ آیات کلام اللہ مجیدن منٛز کیٛاہ آسہِ نہٕ فصاحت۔ اہل البیتن تہِ چھِ فصاحت پروردگار عالمینن عنایت۔ فصاحت چھِ باقین تہِ، مگر یِژھ فصاحت اہل البیتن چھِ، یِژھ فصاحت امام زین العابدینس چھِ، تِژھ فصاحت چھنہٕ بیٚیہِ۔ کٔژ چیٖز گٔے؟ والشجاعہ، بیٚیہِ چھِ اَسہِ عنایت کٔرمٕژ پروردگار عالمینن شجاعت۔ شجاعت چھِ مثال چھِ اَسہِ میلان امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ یعنی اَسہِ کۭژاہ شجاعت، کۭژاہ مثال دِمو أسۍ شجاعت چہِ، کۭژاہ مثال دِمو أسۍ شجاعت چہِ کربلاہسٕے منٛز، کۭژاہ مثال دِمو أسۍ شجاعت چہِ امیر المومنین علی ابن ابی۔ شجاعت چھِ باقین تہِ، اما یِژھ شجاعت اہل البیتن چھِ، یِژھ شجاعت چھنہٕ بیٚیہِ۔ بیٚیہِ چھُ بیٛاکھ چیٖز فرمٲیش کران امام زین العابدین۔ چھُ فرمٲیش کِژھ چھِ کران امام زین العابدین اتس؟ فرمٲیش چھِ کران بیٛاکھ یُس اَسہِ خداوند تبارک و تعالیٰ ہن عنایت چھُ کوٚرمُت، سُہ چھُ یہِ، ومحبۃ فی قلوب المؤمنین۔ خداوند تبارک و تعالیٰ ہن چھُ محبت دیُتمُت قرار، سون محبت دیُتمُت قرار تۄہہِ مومنن ہٕنٛدٮ۪ن۔ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، اَسہِ امام زین العابدین چھُ یژھان اَسہِ تامَتھ یہِ پیغام واتناوُن کہِ تُہنٛدٮ۪ن دِلن منٛز اگر کٲنٛسہِ ہُنٛد محبت گژھِ آسُن، سُہ گژھِ محبت اہل ال۔ فرمٲیش چھِ، خداوند تبارک و تعالیٰ اگر کٲنٛسہِ بندس یژھان چھُ خٲر واتناوُن، خدا تہِ چھُ یژھان کٲنٛسہِ بندس خٲر واتناوُن، زٕ چیٖز چھِ تٔمِس بندس عنایت، زٕ چیٖز۔ کیٛاہ کیٛاہ؟ محبت سید۔ اکھ چھُ أمِس بندس گۄڈٕنیُک خٲر یہِ کہِ أمۍ سٕنٛدِس دِلس منٛز چھُ خدا نٲزِل کران محبت سید علیہ الصلوۃ والسلام۔ دوٚیِم چھو پتہ، دوٚیِم چھو پتہ کیٛاہ فرمٲیش کران؟ فرمٲیش کران کہِ دوٚیِم چیٖز خداوند تبارک و تعالیٰ خٲر یُس عنایت چھُ کران أمِس مؤمن بندس، سُہ چھُس یہِ کہِ أمۍ سٕنٛدِس دِلس منٛز چھُ حُبِ زیارت سید الشہداء امام حسین علیہ الصلوۃ والسلام۔ محبت سید الشہداء تہٕ زیارت سید۔ خدا کٔرِن اَسہِ سارنٕے ببرکت سید الشہداء امام حسین علیہ الصلوۃ والسلام، زیارت امام حسین علیہ الصلوۃ والسلام نصیب۔ گوٚو وۄنۍ چھِ اَسہِ قدر کرٕنۍ اتھ محبتس، قدر کرٕنۍ کہِ خداین چھُ، خداوند تبارک و تعالیٰ چھُ مومنن ہٕنٛدٮ۪ن دِلن منٛز، مومنن ہٕنٛدٮ۪ن دِلن منٛز سون محبت قرار۔ اہل بیتن ہُنٛد محبت چھُ پرٛٮ۪تھ دِلس منٛز، چاہے تِم غٲر تہِ آسن۔ تِم تہِ ییٚلہِ اہل بیتن ہُنٛد چھِنہ پران، تاریخ ییٚلہِ پران چھِ، اہل بیتن ہٕنٛز تعلیٖمات ییٚمہِ ساتہٕ پران چھِ، تِہنٛدٮ۪ن دِلن منٛز تہِ چھُ اہل بیتن ہُنٛد یعنی محبت ظٲہِر۔ مومنن ہٕنٛز چھَنہٕ پتہٕ کتھ۔ مومنن ہٕنٛز چھَنہٕ کتھ۔ ییٚمہِ ساتہٕ توحیٖد پران چھِ، ییٚمہِ ساتہٕ نبوت پران چھِ، ییٚمہِ ساتہٕ عدلِ پروردگار پران چھِ، ییٚمہِ ساتہٕ امامتُک بحث چھِ پران، ییٚمہِ ساتہٕ معادُک بحث چھِ پران، ییٚمہِ ساتہٕ فروعِ دیٖنن ہُنٛد بحث چھِ پران، ییٚمہِ ساتہٕ اخلاقیات آسٮ۪کھ وٕچھُن، پتہٕ چھِ تِم نگاہ کران اہل البیتن ہٕنٛدۍ تعلیٖماتن کُنتھ۔ امہِ پتہٕ چھُ یِمن واقعاً یِم زن تہِ علم دوست آسان چھِ، تِہنٛدٮ۪ن دِلن منٛز چھُ محبت پانے۔ علم دوست چھُ مومن کتھ۔ کٔژ چیٖز گٔے؟ کٔژ؟ شےٚ چیٖز۔ کیٛاہ کیٛاہ؟ علم، حلم، سماحت، بیٚیہِ فصاحت، شجاعت، محبت مومنن ہٕنٛدٮ۪ن دِلن منٛز۔ فرمٲیش کس ہٕنٛز؟ امام زین ال۔ بہٕ ترٛاوٕ ہا مجلس وۄنۍ ییٚتی۔ اما کیٛاہ کر؟ پرٛارُن۔ نتہٕ اگر صاحبِ خانہ آسہِ اجازت دی، أسۍ کرو مجلس تمام۔ یہِ سٮ۪ٹھاہ گوٚو۔ انشاءاللہ اگر اَسہِ یُتُے یاد روزِ امام زین العابدین سُنٛد، سانہِ خٲطرٕ چھُ۔ بآوازِ بلند سوٗزتو اکھ صلوات۔ تۄہہِ سارنٕے مومنن چھُس معٲفی منٛگان، ییٚتہِ بخشو۔ ببرکت امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام۔ بہرحال، أسۍ سٲری چھِ أمِس امام سٕنٛدۍ مانن وٲلۍ۔ أسۍ سٲری چھِ أمِس امام سٕنٛدۍ مانن وٲلۍ۔ انشاءاللہ، تُہۍ تہِ کٔرِو اَسہِ، اکھ أکِس کرو گُزران، تُہۍ تہِ کٔرِو اَسہِ گُزران، أسۍ تہِ کرو تۄہہِ گُزران۔ بہرحال، تۄہہِ کوٚروٕ نسبت مےٚ ظُلُم کینٛہہ، بہٕ چھُس تۄہہِ ظُلُم۔ تۄہہِ یَتھ یہِ بہرحال یِم الفاظ تُہنٛدِس خدمتس منٛز عرض کران۔ بہرحال، تُہُنٛد وقت چھُ واریاہ قۭمتی، یژھان اوسُس نہٕ تُہُنٛد یوٗتاہ وقت نیُن کِہیٖنۍ۔ بہرحال، خداوندِ تبارک و تعالیٰ تھٲینو تۄہہِ تہِ انشاءاللہ از ہر بلا محفوظ، تُہنٛدۍ حاجات سپدن انشاءاللہ مستجاب۔ شفاعت سید الشہداء امام حسین علیہ الصلوۃ والسلام کٔرنو تۄہہِ پروردگار عالمین انشاءاللہ عطا، تہٕ زیارت سید الشہداء امام حسین علیہ الصلوۃ والسلام کٔرنو تۄہہِ سارنٕے انشاءاللہ مےٚ سان نصیب۔ تمہِ پتہٕ چھُ فضیلت، بہرحال یہِ کر یعنی خلاصتاً عرض تُہنٛدِس خدمتس منٛز، تُہنٛز زحمت کرو تمام۔ امہِ پتہٕ چھُ فرمٲیش کران امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام کہ خداوند تبارک و تعالیٰ ہن چھِ اَسہِ فضلنا، خداوند تبارک و تعالیٰ ہن چھِ اَسہِ فضیلت تہِ بخشمٕژ۔ فضیلت چھنہٕ اَسہِ عنایت کٔرمٕژ۔ یہِ فضیلت چھنہٕ بیٚیہِ کٲنٛسے۔ فضیلت چھُنہٕ بیٚیہِ کٲنٛسہِ۔ فضیلت کیٛاہ؟ فرمٲیش کران، بأن منا النبی المختار محمدا صلی اللہ علیہ وآلہ وسلم۔ یعنی خداوند تبارک و تعالیٰ ہن چھِ اَسہِ یہِ فضیلت بخشمٕژ کہ اَسہِ منٛز چھُ رسول مختار حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یعنی اَسے منٛز چھُ پیغمبر۔ یہِ چھِ اَسہِ فضیلت پروردگارن عنایت کٔرمٕژ۔ دوٚیِم فضیلت، ومنا الصدیق، اَسہِ منٛز چھُ صدیق۔ اشارٕ چھُ، چونکہ پیغمبرن فرمو، امیر المؤمنین چھُ صدیق اکبر۔ امام زین العابدین اتی فرمٲیش کران، ومنا الصدیق، اَسہِ منٛز چھُ صدیق، یعنی امیر المؤمنین علی ابن ابی۔ بیٚیہِ چھُنہٕ صدیق، صدیق چھُ اَسہِ منٛز۔ صدیق چھا بیٚیہِ کُنہِ جایہِ؟ نہ۔ پیغمبر چھُنہٕ کُنے جایہِ، صدیق چھُنہٕ۔ کٔژ فضیلت گٔے؟ زٕ۔ ترٛیٚیِم فضیلت بیان کران، ومنا الطیار، اَسے منٛز چھُ جناب جعفر، سُہ جعفر ییٚمِس خداوند تبارک و تعالیٰ ہن زٕ پر عنایت کٔرۍ۔ سُہ یتھ جایہِ پیغمبرن فرمو، چونکہ تٔمۍ سٕنٛدِ بازو گٔے قلم، پتہٕ فرمٲیش کران پیغمبر رحمت صلی اللہ علیہ وآلہ وسلم کہ خداوند تبارک و تعالیٰ ہن، خداوند تبارک و تعالیٰ کرِ أمِس زٕ پر عنایت، پتہٕ کرِ یہِ جنتس منٛز یِمو دۄیو پرو سۭتۍ پرواز ملائکن سۭتۍ، یتھ جایہِ جنتس منٛز یژھِ گژھُن تتھ جایہِ۔ ومنا الطیار، اَسہِ منٛز چھُ طیار، جعفر طیار چھُ اَسہِ منٛز۔ ومنا اسد اللہ و اسد الرسول، خداے سُنٛد شیر تہٕ پیغمبر سُنٛد شیر چھُ اَسہِ منٛز۔ بہٕ کرو تۄہہِ سوال، اشارٕ کٔمِس کُنتھ چھُ اَتھ؟ اشارٕ کَس کُنتھ؟ بڑِ ؤنِو۔ نہ، گۄڈے کوٚر نا اشارٕ۔ ومنا الصدیق، وۄنۍ فرمو گۄڈے امام زین العابدین علیہ السلام۔ دوٚیِم کتہِ فرمایہِ ہے بیٚیہِ یِتھے پٲٹھۍ؟ وۄنۍ بیٚکِس کَس تام کُنتھ چھُ، کَس کُنتھ چھُ اشارٕ؟ اسد اللہ۔ وأسد۔ بیٚیہِ چھا کٲنٛسہِ ونان؟ سید الشہداء چھا امام حسین علیہ السلام سٕے یوت ونان کِنہٕ بیٚیہِ تہِ ٲسۍ کٲنٛسہِ ونان؟ کس ٲسۍ ونان؟ جناب حمزہ یہِ سید، پیغمبر سُنٛد چچہِ باب، جناب حمزہ علیہ السلام، تٔمِس ٲسۍ ونان سید الشہداء، ییٚمہِ ساتہٕ شہید گوٚو۔ اسد اللہ تہٕ اسد الرسول تہِ ٲسۍ تٔمِس فرمٲیش کران، اسے منٛز چھُ اسد اللہ، اسد، یعنی حمزہ چھُ اسہِ منٛز، تۄہہِ منٛز چھُنہٕ، اسہِ منٛز بیٚیہِ چھا کٲنٛسہِ؟ یہِ فضیلت چھِ پروردگارن عنایت کٔرمٕژ اہل البیت۔ ومنا سيدة نساء العالمين فاطمة البتول۔ اسے منٛز چھِ سیدۃ نساء حضرت فاطمۃ السلام۔ چھُ امام زین العابدین اتی اتھ شامس منٛز خطبہٕ دِوان۔ ییٚمہِ پتن فرمٲیش کران، ومنا سبطا هذه الأمة، یتھ امتس منٛز چھِ زٕ پیغمبر سٕنٛدۍ زٕ زُرۍ، امام حسن، امام حسین۔ تِمن منٛز، تِمن ہٕنٛز خصلت کیٛاہ چھِ؟ خصوصیت کیٛاہ چھِ؟ سيدا شباب أهل الجنة، تِم چھِ جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار۔ فرمٲیش کران امام زین العابدین، تِمے چھِ اسہِ منٛز، پیغمبر اسہِ منٛز، امیر المومنین اسہِ منٛز، جعفر طیار اسہِ منٛز، جناب حمزہ اسہِ منٛز، فاطمۃ الزہرا اسہِ منٛز، امام حسن تہٕ امام حسین علیہم السلام اسہِ منٛز۔ یہِ فضیلت چھِ خداوند تبارک و تعالیٰ اسہِ بخش۔ امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام، چونکہ دور امامت اوس أمۍ سُنٛدُے، پتہٕ چھُ شخصا یِوان، ناو چھَنہٕ وننٕچ ضروٗرت کِہیٖنۍ۔ یہِ پتہٕ چھُ بہرحال کلپ کڑان تہٕ مُشکلات چھِ اَسہِ یِوان۔ یہِ آو امام زین العابدین سٕنٛدِس خدمتس منٛز، یا امام، مےٚ بوٗز تُہۍ چھِو ونان، یعنی تُہۍ چھِو فرمٲیش کران یہِ کہِ یُس جناب یونس علیہ السلام اوس، سُہ ہسا روٚٹ گاڈِ، یتھ منٛز گاڈِ ہٕنٛدِس شِکمس منٛز 40 شبن روٗد سُہ، 40 دۄہن اوس سُہ گاڈِ ہٕنٛدِس تتھ شِکمس منٛز۔ تُہۍ ہسا چھِو ونان کہِ تٔمۍ ہسا کوٚر تھوڑا رل، أسۍ ونو اتس کہِ ییٚمہِ ساتہٕ تٔمِس ووٚنُکھ، ژٕ کر اقرار ولایت، ولایتُک اقرار، تٔمۍ کوٚر تھوڑا اتھ منٛز، یعنی تھوڑا کوٚرُن، یعنی تھوڑا، یعنی أسۍ ونو، صریح کوٚرُن نہٕ قبوٗل، جلدی کوٚرُن نہٕ قبوٗل کِہیٖنۍ۔ بہرحال، خداوند تبارک و تعالیٰ، بہرحال، یہِ اوس نہٕ، أسۍ وُنہِ اوس نہٕ وُچھمُت، بہرحال، آسہِ ہے امتحان تہِ یژھان گژھُن کہِ مےٚ گوٚژھ امتحان گژھُن۔ چونکہ پیغمبر اوس، مصلحت پیغمبر تہِ چھُ آسان کینٛژھا۔ امہِ پتہٕ چھُ خداوند تبارک و تعالیٰ أمِس امتحان کران۔ یہِ چھُ ونان امامس کہِ ژٕ چھُکھ ونان، ژٕ چھُکھ فرمٲیش کران کہِ سُہ ہسا روٚٹ گاڈِ توے، تٔمۍ کٔر ولایتس منٛز تھوڑا، تٔمۍ کٔر نہٕ جلدی کینٛہہ، ولایتُک اقرار کرنس کوٚر نہٕ تٔمۍ جلدی کِہیٖنۍ۔ پتہٕ ہسا روٚٹ سُہ تٔمۍ گاڈِ، 40 دۄہن تھووُن۔ یہِ چھا صحیح؟ امام چھُس فرماوان، بالکل، یہِ چھُ صحیح۔ ونان دلیل مےٚ دِ سا ژٕ، دلیل چھِ دِنۍ۔ امہِ پتہٕ چھِ امام فرمٲیش کران، یُس یہِ رٲوی چھُ، دپان، مےٚ تہِ گنٛڈُکھ پٔٹ أچھن، أمِس تہِ گنٛڈُکھ پٔٹ أچھن، چشمن گنٛڈُکھ دُشوٕنی پٔٹ۔ تمہِ پتہٕ کوٚر امامن کیٛاہ تانٮ۪تھ، بہرحال درٛاے، وٲتۍ کتھ تام جایہِ۔ یِمن چھنہٕ پتہ، یِمن چھِ اِژٕے ہن پتہ کہِ اسہِ گنٛڈُکھ پٔٹ۔ امہِ پتہٕ چھُ امام یِمن دُشوٕنی پٔٹ مٕژراوان۔ یِم چھِ وٕچھان دُشوے أسۍ سمندر کِس بٔٹھِس پٮ۪ٹھ کھڑا دُشوے۔ أکِس جایہِ چھُ لیکھِتھ، یُس یہِ بیٛاکھ شخص چھُ سوال کرن وول، یہِ چھُ امامس ونان، گُلۍ گنٛڈان، مےٚ ترٛاو تہٕ یَلہٕ، مےٚ واتناو تہٕ پننہِ جایہِ بیٚیہِ واپس۔ امام چھُ أمِس فرمان، ژٕ کر صبر کر، تحمل کر۔ امہِ پتہٕ چھُ امام کران نگاہ کوکُنتھ، سمندرس کُنتھ۔ امہِ پتہٕ چھُ اشارٕ کران أمِس یہِ گاڈِ کران آلو، أمِس چھُ نوٗن آسان، وذا النون إذ ذهب مغاضبا۔ کلام اللہ مجیدٕچ آیات۔ امہِ پتہٕ چھِ آلو کران أمِس گاڈِ، امہِ منٛز چھِ نیران بٔڑ گاڈ، واریاہ بٔڑ، تھٔز، یہِ پہاڑس نِش گاڈا نیران۔ اور امہِ پتہٕ چھِ أمِس امام فرمٲیش کران کہِ ژٕ وَن تہٕ مےٚ، جناب یونس کٔژن دۄہن اوس چٲنِس؟ یہِ چھِ اورٕ ونان واپس کہِ جناب یونس اوس میٲنِس شِکمس منٛز 40 دۄہن۔ دلیل کیٛاہ اوس؟ چٲنِس شِکمس منٛز کیٛازِ اوس جناب یونس علیہ السلام؟ یہِ چھِ أمِس اورٕ واپس ونان کہِ تٔمۍ کریاو تھوڑا، یعنی ولایت کرے نہٕ جلدی قبول، ولایتس منٛز کرے تھوڑا، دوٚپُن، بہٕ کرٕ پتہٕ پہن کرو، وٕنکیٚنس نہٕ کِہیٖنۍ نہٕ۔ توے اوس سُہ میٲنہِ نا حکمِ خدا یہِ رٹُن سُہ، یعنی بنا أمِس گژھِ نہٕ کُنہِ قٕسمُک، ضرر گژھِ نہٕ أمِس واتُن کِہیٖنۍ، یہِ رَٹُن پننِس شِکمس، ییٖتِس کالس نہٕ یہِ توبہٕ، توبہٕ کیٛاہ پتہٕ یہِ کران؟ لا الہ الا انت سبحانک انی کنت، فاستجبنا ونجیناہ من الغم وکذالک ننجی المؤمنین۔ پتہٕ چھُ خدایس منٛگان، پروردگارا، بہٕ چھُسَتھ ژٕ زانان منزہ، ژٕ چھُکھ منزہ، پرٛٮ۪تھ نۄقصان نِش چھُکھ ژٕ پاک، پرٛٮ۪تھ نۄقصان نِش چھُکھ ژٕ پاک۔ پتہٕ چھُ بخشش منٛگان، پروردگارا، ظلمت نفسی، مےٚ کوٚر پننِس نفسس ظلم، پننِس نفسس کوٚر مےٚ ظلم، پروردگارا، اَسہِ بخش۔ پروردگار چھُ أمِس بخشان، 40 دۄہ چھِ یہِ واپس آبِ یونس یِوان۔ تَمہِ پتہٕ چھِ واپس پٔٹ گنٛڈان، واپس چھِ یِم واتان۔ اَمہِ پتہٕ چھُ یہِ شخص رٲوی وَنان، مےٚ کوٚر اِمامس سوال، یُس یہِ شخص ژےٚ سوال کرنہِ ٲے، آیا اَمہِ پتہٕ اَنیا یہِ تۄہہِ پٮ۪ٹھ ایمان کِنہٕ نہ؟ اِمام چھُ أمِس أتی وَنان، دوٚپمَس، گژھ وۄنۍ واپس، وٕچھ، تَپتہٕ أنی نہٕ یہِ ایمان، یعنی معجزٕ وٕچھِتھ تہِ أنی نہٕ یہِ اِمامتس پٮ۪ٹھ ایمان کِہیٖنۍ۔ دوٚپُن، یہِ گوٚو شخص چھُ أمِس پتہٕ پتہٕ گژھان، یُتھُے أمِس پتہٕ پتہٕ گوٚو، اَمہِ پتہٕ چھُ أمِس شخصس وَنان، اے شخص، ژٕ وَن تہٕ مےٚ اکھ چیٖز، یہِ ژےٚ یہِ وٕچھُتھ ٲرِ پٮ۪ٹھ اِمامس، ژےٚ گٔیا کینٛہہ یقیٖن، گٔیا کینٛہہ حٲصِل اَمہِ سۭتۍ کِنہٕ کِہیٖنۍ؟ اَمہِ پتہٕ چھُ یہِ شخص وَنان کہِ یِم زن تہٕ بنی ہاشم چھِ، یِمو چھِ ارثس منٛز رٔٹمٕژ جادوگری۔ یہِ ہٲو أمۍ مےٚ جادوگری پنٕنۍ۔ اَمیُک مطلب کیٛاہ گوٚو؟ یعنی اگر أمِس اِمام تا روزِ محشر تہِ پنٕنۍ معجزات، پنٕنۍ کرامات تہِ روزِ ہاوان، یہِ اَنہِ نہٕ تپتہٕ ایمان کِہیٖنۍ۔ مگر اگر أسۍ مانن وٲلۍ اہل البیتن ہٕنٛدۍ، اَسہِ چھُ کربلاہس منٛز معجزٕ وُچھمُت، اَسہِ چھُ یہِ کربلہُک معجزٕ وٕنکیٚنس۔ أسۍ سٲری چھِ جمع گٔمٕتۍ ببرکتِ کربلا۔ اگر نہٕ کربلا آسہِ ہے، أسۍ گژھہاو نہٕ جمع تیٚلہِ کتن کِہیٖنۍ۔ یہِ خداوند تبارک و تعالیٰ ہن اَسہِ عنایت کوٚرمُت کربلا۔ وٕچھِو، ببرکتِ کربلا جمع گژھ، ببرکتِ کربلا۔ کُس کربلا؟ عزادارو، کُس کربلا؟ سُے کربلا، سُہ کربلا ییٚلہِ جنت ترٲوِتھ ووت رسول مختار حضرت محمد مصطفیٰ۔ سُہ کربلا یُس نجف ترٲوِتھ ووت، یُس جنت ترٲوِتھ ووت امیر المؤمنین علی ابن ابی طالب علیہ السلام۔ جنت ترٲوِتھ وٲژ حضرت فاطمۃ الزہرا سلام اللہ۔ بلکہ رٲوی ونان کہ ییٚمہِ ساتن حرکت کٔر امام حسین علیہ الصلوۃ والسلام مدینہ پٮ۪ٹھ مکہ، مکہ پٮ۪ٹھ کربلا، جناب زہرا ٲس پتہٕ پتہٕ۔ کیازِ؟ عزادارو، کیازِ؟ کیازِ موج تہِ چھِ، موج تہِ چھِ، ماجہِ چھِ سٮ۪ٹھاہ دگ آسان، درد آسان، واریاہ دگ آسان، درد آسان۔ یہِ نیران پتہٕ پتہٕ، جناب زہرا نیران پتہٕ پتہٕ مدینہ پٮ۪ٹھ مکہ، مکہ پٮ۪ٹھ کربلا۔ حتیٰ ییٚمہِ ساتن شبِ عاشورہ آسان، کہِ رٲوی ونان، اسہِ وٕچھ کٔنٛڈۍ زال، کٔنٛڈۍ زال ٲسۍ۔ پتہٕ ٲسۍ یِمن کٔنٛڈۍ زالن منٛز صدا گژھان شبِ عاشورٕ۔ صدا ٲسۍ گژھان، کٕم صدا؟ پوٚترو صدا ٲسۍ گژھان۔ میانہِ پوٚترٕ، میانہِ لولہٕ گوٚبرٕ، پگاہ آسکھ، پگاہ ساونَے یِمن کٔنٛڈۍ زالن پٮ۪ٹھ، پگاہ ساونَے یِمن کٔنٛڈۍ زالن پٮ۪ٹھ۔ پر رٲوی، شاید یِم صدا ٲسۍ حضرت فاطمۃ الزہرا سلام اللہ علیہا، کالہٕ ٲسۍ صدا دِوان۔ شاید آسہِ ہے جناب زہرا، شاید آسہِ ہے جناب زہرا یِم کٔنٛڈۍ صاف کران، یِم کٔنٛڈۍ تُلان۔ کیازِ؟ پگاہ ڈولٮ۪م ییٚتس، پگاہ ڈولٮ۪م ییٚتس پنُن فرزند جناب سید الشہداء امام حسین علیہ الصلوۃ والسلام۔ امام حسین ڈولٮ۪م ییٚتس، اَمہِ پتن حضرت زہرا سلام اللہ علیہا کربلاہس منٛز۔ ییٚمہِ ساتن روزِ عاشورہ ووت، روزِ عاشورہ سپدیو، امام حسین علیہ الصلوۃ والسلام آیہِ قتل کرنہٕ، شہید گٔے سید الشہداء امام حسین علیہ الصلوۃ والسلام۔ بوٗزمُت تہِ آسہِ، عزادارو بوٗزمُت آسہِ، کِتھ پٲٹھۍ ٲس لیل کران اتھ بدنس پٮ۪ٹھ۔ تھر تھر ژایہِ نا شمرس، شمرِ لٔیی نٹیو نا۔ شمرس ووٚنُکھ نا، شمرا، ژےٚ قتلا کوٚرُتھ، شمرا، ژےٚ مقصدس ووتُتھ، شمرا، وۄنۍ کیٛازِ چھے تھر تھر لرزان کیٛازِ چھُکھ؟ شمر کیٛاہ جواب اورٕ دِوان؟ شمر کیٛاہ جواب اورٕ دِوان؟ بس مےٚ بوٗز درد بری آواز، دردناک آواز ٲس۔ کۄس آواز ٲس؟ عزادارو، ٲس یتھ کربلاہس منٛز۔ ییٚمہِ ساتہٕ مےٚ سرِ سید الشہداء جدا اوسُس سُہ کران، صدا ٲس گژھان، دردناک صدا ٲس گژھان۔ کیٛاہ صدا ٲس گژھان؟ اے بلند صدا ٲس گژھان۔ میانہِ حسینا، میانہِ غریبا۔ صدا ٲس گژھان، واہ حسینا، واہ غریبا، واہ مظلوما۔ یِمے صدا کوٚت وٲتۍ؟ یِمے صدا وٲتۍ شام، یِمے صدا وٲتۍ کوفہ، یِمے صدا چھِ وٕنکیٚنس تہِ پکان شام کُنتھ، یِمے صدا چھِ پکان شام کُنتھ۔ ییٚلہِ امام زین العابدین کوٚرُکھ عزادارُک، ییٚلہِ کوٚرُکھ امام زین العابدین، رٲوی ونان، امام زین العابدین اوس یوٗت سخت بیمار کہِ زٕ شخص گژھان یِنۍ۔ امام زین العابدینس گژھان زٕ شخص رٹٕنۍ، ادٕ ہیٚکہِ ہے امام زین العابدین پٔکِتھ۔ اما امام زین العابدین یُتھُے نٮ۪بر کوٚڑُکھ امام زین العابدین، یہِ اوس أتھۍ کربلاہس پٮ۪ٹھ ؤسۍ پٮ۪وان۔ یہِ اوس نہٕ ہٮ۪کان تھوٚد ؤتھِتھ۔ تَمہِ پتہٕ کیٛاہ ٲسۍ یِم نانجیٖبہٕ کران؟ گۄرزٕ ٲسۍ تُلان، لایان ٲسۍ امام زین العابدین۔ لایان ٲسۍ امام زین العابدینس، سید الساجدینس۔ اَمہِ پتہٕ ٲسۍ وَنان، وۄنۍ کَرون امام زین العابدین تہِ ییٚتی قتل۔ اما زینب ٲس بُتھِ یِوان۔ اے نانجیٖبو، تُہۍ کٔرِو کَتہِ سٲری قتل۔ وۄنۍ بچاو أسۍ ییٚتی۔ وۄنۍ بچاو أسۍ ییٚتی امام زین العابدین۔ وۄنۍ اگر تۄہہِ یہِ قتل کرُن چھُو، تیٚلہِ کٔرِو نہٕ گۄڈٕ جناب زینب قتل۔ تیٚلہِ کٔرِو زینب قتل۔ واتنٲیِو وٕنکیٚنَس یِمَن ایامَن منٛز چھِ وَتہِ پکان، فرمٲیش کران، تاپھ اوس، واریاہ تمازت ٲس، اہلِ بیتن ٲسۍ نہٕ آب تہِ دِوان، ترٛیش تہِ دِوان۔ امام زین العابدین اوس آسان ؤسۍ ؤسۍ پٮ۪وان، ترٛیش تہِ ٲسِس نہٕ دِوان۔ زینب یِیَس دٔچھُن کُنتھ، کلثوم یِیَس کھووُر کُنتھ، مگر تِمن آسہٕ زنجیٖرٕ کٔرِتھ، تِمن ٲسۍ زنجیٖرٕ کٔرِتھ۔ اَمہِ پتہٕ یِم نانجیٖب ٲسۍ تھکان، یِم ٲسۍ پانہٕ گژھان، ییٚتٮ۪س آب اوس آسان، تتھ آبس نِش ٲسۍ گژھان، ٹھہراو ٲسۍ کران۔ شہجار اوس آسان، اتھ شہجارس نِش ٲسۍ گژھان۔ اما زینب تہٕ کلثوم کیٛاہ ٲسۍ کران؟ تِمن ٲس نظر پٮ۪وان امام زین العابدینس، سید الساجدینس۔ اَمہِ پتہٕ کیٛاہ ٲسۍ کران؟ گُلو زنجیٖر کٔرِتھ ٲسۍ گژھان، وٕچھان ٲسۍ کُنہِ جایہِ ما آسہِ کٔنیا۔ پتہٕ ٲسۍ کٔنۍ ڈلوان ڈلوان پکناوان۔ لرِ ٲسۍ تھاوان امام زین العابدینس۔ کیٛازِ؟ اکھ ترٛایہِ ڈوٚکھ امام زین العابدین اتھ کنہِ سۭتۍ، بیٚیہِ کرِ شہجار امام زین العابدین، سید الساجدین علیہ الصلوۃ والسلام۔ اَمہِ پتہٕ ونان رٲوی، اَمہِ پتہٕ ونان رٲوی۔ دپان ییٚمہِ ساتہٕ آے یِم نانجیٖب، یِمن ٲسۍ پکناوٕنۍ یِم اسرا، اسرا ٲسۍ پکناوٕنۍ۔ یِمو ٲسۍ نانجیٖبو سر تھٲومٕتۍ آویزان، سر ٲسِکھ تھٲومٕتۍ نیزن پٮ۪ٹھ، سٲری سر۔ تھٔدِس نیزس اوس سید الشہداء سُنٛد سر، سید الشہداء سُنٛد سر۔ أکِس جایہِ، أکِس جایہِ سید الشہداء سُنٛد سر تہِ پکٲوِتھ، یہِ گوٚو زٔمیٖنس منٛز، نیزٕ گوٚو زٔمیٖنس منٛز رٔٹِتھ۔ یِم نانجیٖب آے، یِم نانجیٖب کیٛاہ ٲسۍ کران؟ یِم ٲسۍ گۄرزٕ تُلان، لایان کَس؟ امام زین العابدینس، سید الساجدینس ٲسۍ لایان۔ سید الساجدینس ٲسۍ وَنان، چٲنِس بابہٕ سُنٛد سر چھُنہٕ پکان، چٲنِس بابہٕ سُنٛد سر کیٛازِ نہٕ پکان؟ امام زین العابدین نگاہ کران پننِس بابس، بابا، بابا، رحم یی نا پننِس بیمار فرزندس، ژےٚ یی نا رحم پننِس فرزندس؟ بابا وٕچھان چھُکھ نا، بابا وٕچھان چھُکھ نا، کِتھ پٲٹھۍ چھِ مےٚ نانجیٖب لایان، کِتھ پٲٹھۍ چھِ مےٚ نانجیٖب لایان۔ سید الشہداء کتھ کران سرِ سید الشہداء، میانہِ لولہٕ گوٚبرٕ، میانہِ لولہٕ گوٚبرِ، کِتھ پٲٹھۍ پکہِ چٲنِس بابہٕ سُنٛد سر؟ کِتھ پٲٹھۍ پکہِ چٲنِس بابہٕ سُنٛد سر؟ مےٚ چھِ کوٗر، جناب سکینہ، سۄ ٲس تَتھ تیار، سۄ چھےٚ قٲفلس آز ژھٮ۪نہٕ گٔمٕژ۔ جناب سکینہ رَٹنہِ، اَمہِ پتہٕ زینب نیران سکینہ ژھانٛڈنہِ، واتان أکِس بیابانس منٛز۔ اَتہِ وٕچھان اکھ بیٖبا آمٕژ، بُرقہٕ پوش بیٖبا آمٕژ۔ أمۍ رٔٹمٕژ سکینہ نالہٕ وتہِ، أمۍ رٔٹمٕژ سکینہ الوس کٮ۪تھ۔ زینب گٔیَس برونٛہہ کُن۔ دوٚپنَس، اے بیٖبی، خدا کٔرِنَے ژےٚ پٮ۪ٹھ رحم، خدا کٔرِنَے رحم۔ بہٕ چھَسے یَتھ بیابانس منٛز غریٖب، مےٚ چھُے نہٕ کِہیٖنۍ وٕنکیٚنَس۔ اے بیٖبی، بہٕ دِمہٕ ہاے، مگر مےٚ چھُے نہٕ کِہیٖنۍ۔ اے بیٖبی، روزِ محشر وٲتِتھ، روزِ محشر وٲتِتھ، بہٕ کرناوے پننہِ بیٚنہِ اَتھِ شفاعت۔ عزادارو، عزادارو، بوٗزوٕ جناب، بوٗزوٕ بیٖبی کیٛاہ چھَس وَنان؟ بیٖبی چھَس تُلان بُرقہٕ تھوٚد۔ دوٚپنَس، کوٗرِ، پرزٕنٲوتھَس نا، از مدیٖنہٕ پٮ۪ٹھٕ کوفہٕ، از مدیٖنہٕ پٮ۪ٹھٕ مکہٕ، مکہٕ پٮ۪ٹھٕ کربلا، کربلا پٮ۪ٹھٕ کوفہٕ، کوفہٕ پٮ۪ٹھٕ یِمن بیابانن منٛز۔ پرزٕنٲوتھَس نا، بہٕ چھَسے ییٚتہِ فاطمہ زہرا۔ چشمو وُچھِم ٲسہٕ زار یلہٕ قسم چھِ اَمے وقتُک، ییٚلہِ فاطمہ زہرا السلام، ییٚلہِ جناب سکینہ ٲس ونان، ییٚلہِ جناب زینب ٲس ونان، بیمارو چھُ التماس کوٚرمُت، ییٚتہِ یُس بیمار ییٚمہِ وقتہٕ کَرُکھ شفایہِ کاملہ عطا۔ حضرت سکینہ مصری دوٚپنَس، ژٕ بۄچھِ؟ دوٚپنَس، بۄچھِ سے تیٚلہِ فاطمہ زہرا۔ ییٚلہِ کربلا تاراج کوٚر ہم تیٚلہِ۔ کُس پوٚتُر روزِ بِہِتھ؟ تیٖژاہ ہن ترٛیش بابس، تیٖژاہ ہن مایہِ جناب زینب، پتہٕ چھےٚ سۄے شُر۔ حضرت زینب آیہِ برونٛہہ کُن۔ اَمہِ پتہٕ کوٚرُن تیٚلہِ نظر۔ حضرت سکینُن حال وُچھان، یتھ وتہِ پٮ۪ٹھ بہٕ مرناو۔ زینبٕچ زیارت نصیب۔ ییٚتہِ ونان حضرت زینب، کینٛہہ بورِ ہم منٛز ماس۔ کینٛہہ ترٛٲے ہم پٮ۪ٹھ وۄتھ۔ صلى الله عليك يا رسول الله، صلى الله عليك يا رسول الله، صلى الله عليك يا شهيدا، صلى الله عليك يا غريبا. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل لوليك الفرج والعافية والنصر، واجعلنا من خير أعوانه وأنصاره وشيعته ومواليه. اللهم احفظ قائدنا الخامنئي. اللهم ارزقنا زيادة في العلم وصحة في الجسم وبركة في الرزق وطولا في العمر وتوبة قبل الموت وراحة عند الموت والمغفرة بعد الموت والعفو عند الحساب ودخولا في الجنة ونجاة من النار. اللهم ارزقنا زيارة الحسين. اللهم ارزقنا شفاعة الحسين. اللهم ارزقنا زيارة قبر نبيك. اللهم ارزقنا شفاعة نبيك. اللهم ارزقنا زيارة المعصومين. اللهم ارزقنا شفاعة المعصومين. اللهم ارزقنا حج بيتك الحرام. اللهم احفظنا عن كل ذي شر. اللهم احفظنا من شر الشياطين، من شر المنافقين، من شر الحاسدين، من شر الجاهلين، من شر الجبارين، من شر بلاء الدنيا والآخرة. بحق محمد وآله الطاهرين. پروردگارا، سون یہِ سَمُن، سون یہِ پَرُن، سون یہِ ادنیٰ تعزیہ دٲری تھاو پننِس بارگاہس منٛز قبول و مقبول۔ سٲنۍ یِم صدا واتناو بر تربت سید الشہداء علیہ السلام۔ پروردگارا، سالِ آیندگی یِم ایام کر اَسہِ سارنٕے نصیب۔ صاحب خان سُنٛد یہِ نذر تھاو پننِس بارگاہس منٛز قبول و مقبول۔ سٲنۍ اموات، اسلاف، گُذشتگان یِم پننہِ جوارِ رحمتس کُن نیٖتھ، تِم سٲری کرو غریقِ رحمت، غریقن ساوختن کرو گُزران۔ صاحب نذر سٕنٛدۍ اموات، اسلاف، گُذشتگان یِم پننہِ جوارِ رحمتس کُن نیٖتھ، تِم سٲری کرو غریقِ رحمت، غریقن ساوختن کرو گُزران۔ شفاعت محمد و آل محمد علیہم السلام کرو نصیب، بہشتس منٛز کرو اعلیٰ مقام عطا۔ روح تِہنٛدۍ ٲسِن انشاءاللہ مسرور، قبر تِہنٛز تھاو پُر نور۔ بحرمت صاحب سورۃ الفاتحہ التماس۔